السلام علیکم دوستو، مجھے امید ہے آپ سب ٹھیک ہوں گے، اچھے سے ہوں گے۔ دوستو، آج آپ کو معلوم ہی چل گیا ہوگا کہ تھمبنیل اور ڈسکرپشن دیکھتے ہی کہ آج ہم کس پہ بات کرنے جا رہے ہیں۔ دوستو، سب سے پہلے آپ لوگ سبھی لائیو میں جڑ جاؤ اور مجھے یہ کہنا کہ میری وائس آپ تک پہنچ رہی ہے، اور ساتھ میں یہ بھی کہنا، ڈسکرپشن میں چیک کرنا آپ ضرور، ڈسکرپشن میں آپ ضرور چیک کرنا کہ ڈسکرپشن میں لنک ہے یا نہیں۔ اگر ہے تو مجھے کمنٹ سیکشن میں بتانا، اور مجھے یہ بھی بتا دینا کہ کیا میری وائس آپ تک پہنچ رہی ہے کہ نہیں۔ چلو جڑ جاؤ، پہلے ہم پھر بات کرتے ہیں۔ دوستو، آپ سب پہلے جڑ جاؤ، پھر ہم بات کرتے ہیں ہم کس پہ آج بات کرنا چاہتے ہیں۔ آخر یار میں لائیو کس وجہ سے آیا ہوں، آپ کو آج سب کچھ سمجھ میں آ جائے گا۔ چلو دوستو، پہلے لائیو میں جڑ جاؤ۔ آج آپ کو میں موقع دیتا ہوں کہ میرے ساتھ فیس ٹو فیس بات کرنے کو۔ جو بھی لائیو میں بات کرنا چاہتا ہے، جو بھی مجھ سے کچھ پوچھنا چاہتا ہے، وہ سمپلی ڈسکرپشن میں جائے۔ ڈسکرپشن میں میں نے لنک دی ہے، اس پہ کلک کرے اور آپ جوائن ہو سکتے ہو، اپنا سوال پوچھ سکتے ہو آڈینس سے۔ دوستو، سب سے پہلے ہم بات کرنے جا رہے ہیں کہ بارہمولہ میں جو انسیڈنٹ پیش آیا تھا آج سے 2-4 دن پہلے، وہاں پہ ایک لڑکی نے سوسائیڈ کی تھی اور دوسرے لڑکے نے اس کو بچانے کی کوشش کی اور اس نے اپنی جان دے دی۔ دوستو، اصلی سچ کیا ہے اس کا، آپ کو اس لائیو میں سب کچھ پتہ چل جائے گا۔ بنے رہیے لائیو میں اینڈ تک۔ بٹ آگے بڑھنے سے پہلے اپنے بھائی کا نام بھی جان لیجیے۔ میرا نام ہے عرفان اور آپ دیکھ رہے ہیں انٹرسٹنگ چینل عرفان اوپیڈیا۔ چینل پر نئے ہیں تو بھائی چینل کو سبسکرائب کرنا۔ دوستو، چلو میں آپ لوگوں کو پہلے میں سمجھاؤں گا کہ اصلی سچ کیا ہے۔ دوستو، جب پولیس نے اس کیس کی انویسٹیگیشن کی اور پھر پتہ چل گیا تھا کہ اس لڑکی نے سوسائیڈ نہیں کیا تھا۔ ہاں دوستو، اس لڑکی نے سوسائیڈ نہیں کیا تھا، وہ وہاں پہ سیلفی اٹھا رہی تھی۔ سیلفی اٹھانے کی وجہ سے اس کو سلپ ہو گئی۔ جب اس کو سلپ ہو گئی، پھر وہ پانی میں گر گئی۔ اور جب وہ پانی میں گر گئی، بہت لوگ جمع ہوئے ہیں وہاں، مگر کسی نے اس کو بچانے کی کوشش نہیں کی۔ اور ایک بھائی دوڑتے دوڑتے آیا، اس نے اپنے کپڑے دوڑتے دوڑتے ہی نکالے گئے تھے۔ تو پھر اس نے پانی میں چھلانگ لگائی۔ جب اس نے پانی میں چھلانگ لگائی، اس کو بچانے کی کوشش کی، اس نے اس لڑکی کو بچایا، مگر وہ اپنے آپ کو بچا نہ سکا۔ اس لیے میں آج لائیو آیا ہوں دوستو۔ وہ فیملی جو ہے وہ صدمے میں تھی۔ دوستو، ہو سکتا ہے آپ نے یہ ویڈیو دیکھا بھی ہوگا جو میں نے ویڈیو اپلوڈ کیا تھا۔ مجھے نہیں لگتا ہے کہ کسی نے دیکھا ہے، کیونکہ اس ویڈیو پہ ریسپانس نہیں ملا۔ تو اس لیے میں لائیو آیا ہوں۔ آج میں آپ لوگوں کو سمجھانا چاہتا ہوں، یہ بات ہر ایک تک پہنچنا چاہیے جو ابھی غلط فہمی میں ہے۔ دوستو، سب لوگ ابھی غلط فہمی ہے کہ وہاں پہ ایک لڑکی نے سوسائیڈ کیا ہے۔ نہ، وہاں پہ ایک لڑکی اور ایک لڑکا نے سوسائیڈ کیا ہے۔ دوستو، کچھ لوگوں کا یہ کہنا تھا کہ وہ گرل فرینڈ بوائے فرینڈ تھے، جس کی وجہ سے ان لوگوں کو جھگڑا ہوا تھا اور جھگڑا ہونے کی وجہ سے ان لوگوں نے سوسائیڈ کیا۔ نہیں دوستو، ویسی بات نہیں ہے۔ آج میں آپ لوگوں کو سب کچھ سمجھاؤں گا۔ چلو، سب سے پہلے ایک کمنٹ پڑھتے ہیں۔ ناظمہ یوسف، السلام علیکم برو، ٹھیک ہو؟ ہاں، میں ٹھیک ہوں۔ ساحل خان، السلام علیکم۔ وعلیکم السلام۔ دوستو، جو بھی اس لائیو کو دیکھتا ہے وہ مجھے بتائے گا کہ میں نے ڈسکرپشن میں لنک دی تھی، کیا وہ ڈسکرپشن میں لنک ہے یا نہیں؟ پلیز چیک کر دیجئے کہ میں خود چیک کرتا یہاں سے، مگر مجھے اس سے پہلے پھر لائیو کو کٹ کرنا پڑے گا، پھر دیکھنا پڑے گا، کیونکہ آپ لوگوں کو سمپلی ڈسکرپشن میں دیکھنا ہے اور اگر وہاں پہ لنک ہے تو مجھے ضرور بتا دینا۔ ساحل خان، کیسے ہو؟ بس ساحل بھائی ٹھیک ہوں۔ رومیسا جان، السلام علیکم۔ وعلیکم السلام۔ دوستو، اگر کوئی لائیو میں جڑنا چاہتا ہے، وہ ڈسکرپشن میں لنک میں نے دیا ہے، وہ لنک پہ کلک کرے گا، وہ خود جوائن ہو جائے گا۔ پھر آڈینس سے پوچھے گا وہ کہ آخر میں آپ لوگوں کو یہ کہنا چاہتا ہوں، میں آپ لوگوں کو آج اصلی سچ کہنا چاہتا ہوں۔ اور جو بھی لائیو میں جوائن ہونا چاہتا ہے، وہ ڈسکرپشن میں میں نے لنک دی ہے، اس پہ کلک کرے گا، وہ جوائن ہو جائے گا۔ پھر ہم آپس میں بات کریں گے۔ تو جو جوائن ہونا چاہتا ہے، چلو ڈسکرپشن میں لنک دی ہے اور جوائن ہو جاؤ۔ پھر کہو اس سوسائیڈ کے بارے میں کچھ۔ آپ بھی آج سوسائیڈ کے بارے میں کچھ کہہ سکتے ہو، کیونکہ آپ لوگ کمنٹ میں کہتے ہو۔ آج آپ فیس ٹو فیس کہو گے اپنی آڈینس سے، میرے ساتھ بات کرو گے فیس ٹو فیس۔ جو جوائن ہونا چاہتا ہے، وہ ڈسکرپشن میں لنک میں نے دی ہے، اس پر کلک کرو، آپ لوگ جوائن ہو سکتے ہو۔ جوزی جان، السلام علیکم برو۔ وعلیکم السلام۔ ساحل خان، سچ بولنا۔ کیا بولوں گا سچ یار؟ رومیسا جان، بھائی ٹھیک ہو؟ ہاں بھائی، ہاں میں ٹھیک ہوں۔ زویا ڈار، السلام علیکم۔ وعلیکم السلام۔ ہاں، میں یہ کہہ رہا تھا، جو جوائن ہونا چاہتا ہے، وہ ڈسکرپشن میں میں نے لنک دی ہے، اس پر کلک کرو اور آپ جوائن ہو سکتے ہو۔ دوستو، میں آپ لوگوں کو یہ بات سمجھاؤں گا کہ وہاں پہ کتنے لوگوں نے کہا ہے۔ دیکھو، جب اس کا ویڈیو किसी ने अपलोड किया है, बारामूला में एक सुसाइड हुआ है, जिसकी वजह से उन दोनों की लड़ाई हुई थी और फिर उन लोगों ने सुसाइड किया। दोस्तों, दरअसल सच वो नहीं है। असली सच ये है कि उस लड़की को स्लिप हुई थी। जब उस लड़की को स्लिप हुई तो स्लिप होने की वजह से वो पानी में गिर गई। तो एक भाई वहां से आया है, साहिल नाम है उसका, वो भी बारामूला का ही रहने वाला है। साहिल भाई ने उसको बचाने की कोशिश की और साहिल भाई खुद बच नहीं सका और उस लड़की को बचा लिया। दोस्तों, साहिल भाई, जब घर वालों ने ये खबर सुनी कि साहिल भाई ने सुसाइड किया है, दोस्तों, वो एक गरीब फैमिली से ताल्लुक रखता है और एक घर का जिम्मेदार नफर है, बंदा है। दोस्तों, जो घर का जिम्मेदार बंदा होता है, क्या वो ऐसा कर सकता है? क्या वो अपनी जिम्मेदारी छोड़कर सुसाइड कर सकता है? बोलो यार, नहीं, वो ऐसा नहीं कर सकता है। इसलिए पुलिस ने पूरी इन्वेस्टिगेशन की। मोहम्मद शफी, सलाम फ्रॉम पट्टन एरिया। वालेकुम अस्सलाम मोहम्मद शफी भाई। हाँ, ये बात कहो कि एक जिम्मेदार बंदा जो है वो सुसाइड नहीं कर सकता है। वो एक गरीब फैमिली से ताल्लुक रखता था साहिल भाई। मेहरबानी करके उसके लिए दुआ करना, अल्लाह ताला उसे जन्नतुल फिरदौस अता करे। और उसकी फैमिली फिर सदमे में हुई, हमारे बेटे ने सुसाइड किया या हमारे भाई ने सुसाइड किया। दोस्तों, वो तीन बहनों में से एक भाई है। हाँ दोस्तों, उनको तीन बहनें थी। दोस्तों, उसने उस लड़की को बचाने की कोशिश की, फिर सोशल मीडिया पे ऐसे ही वीडियो अपलोड हुआ है, कॉपी पेस्ट किया पर वीडियो उसको। जब वीडियो उसको कॉपी पेस्ट किया गया तो फिर लोगों में फैल गया यही अफवाह कि वो फेक खबर थी उस वक्त। उस वक्त लोगों में फेक खबर फैल गई कि साहिल भाई ने सुसाइड किया है, एक लड़का और एक लड़की ने सुसाइड किया है, जिनको आपस में अफेयर चल रहे थे। मगर दोस्तों, वो बात नहीं है। बात यह है कि आखिर उस लड़की ने सुसाइड नहीं की या उस लड़के ने सुसाइड नहीं की। दोस्तों, हाँ, उसको सेल्फी उठाने की वजह से स्लिप हुई और स्लिप होने की वजह से वो लड़की पानी में गिर गई। जब वो गिर गई तो फिर गिरने की वजह से उस साहिल भाई ने उसको बचाने की कोशिश की। साहिल भाई खुद बच नहीं सका तो उस लड़की को बचा लिया। चलो दोस्तों, उस भाई के लिए दुआ करना, अल्लाह ताला उसे जन्नतुल फिरदौस अता करे। Mohammad Shafi, salam from Patan. Kashmir Urgent Updates, hi. Sofi Shagufta, अस्सलाम वालेकुम। वालेकुम सलाम। Kashmir Urgent Updates, अस्सलाम वालेकुम। वालेकुम सलाम। दोस्तों, सबसे पहले मैंने कितनी बार कहा है आपको यार, वो करो, डिस्क्रिप्शन में चेक करो यार, लिंक है कि नहीं। अगर नहीं है तो मैं फिर डाल सकता हूँ डिस्क्रिप्शन में लिंक। मुझे बताओ, अगर डिस्क्रिप्शन में लिंक है तो वो आप मुझे बताओ, पहले चेक करो, बाद में हम बात करते हैं। सोफी शगुफ्ता, आमीन। अगर कोई ज्वाइन होना चाहता है, अगर कोई बात करना चाहता है तो सिंपली आप लिंक पर क्लिक करो, आप ज्वाइन हो सकते हैं। जिसको जो भी बोलना है वो ज्वाइन होके बताएगा, फिर बहुत मजा आता है लाइव करने को। दोस्तों, मैं आज इसलिए यहाँ से लाइव आया हूँ, मैं आज इसलिए यहाँ से लाइव आया हूँ कि मैंने सोचा कि मेरी ऑडियंस जो है वो कमेंट्स कर दे, कमेंट्स में ऐसे ऐसे बातें करते हैं। जब मैंने ये सोचा कि मैंने सोचा चलो मैं आज इस टुगेदर में लाइव आऊंगा, स्ट्रीम यार्ड में लाइव आऊंगा, तो फिर अपने भाइयों के साथ बात करूंगा। जो ज्वाइन होना चाहता है, कमेंट सेक्शन में मैंने लिंक दी, डिस्क्रिप्शन में मैंने लिंक दिया है, उस पर क्लिक करो, आप ज्वाइन हो सकते हो। हाँ दोस्तों, आप ज्वाइन हो सकते हो। जिसको ज्वाइन होना है, जो बात करना चाहता है, वो डिस्क्रिप्शन में जाए और लिंक पर क्लिक करे, फिर ज्वाइन करो। सोफी शगुफ्ता, link is present in description. चलो ठीक, ठीक چھُ تیٚلہِ۔ وۄنۍ تو وۄنۍ کُس کُس چھُ یژھان جوین گژھُن، سُہ گژھِ جوین۔ ڈسکرپشنس منٛز چھِ لنک دِتھ اور پھر بات کر سکتا ہے وہ۔ لنک ڈسکرپشن، ہاں، ہے لنک۔ چلو ٹھیک ہے، شکریہ۔ چلو پھر شکریہ۔ ؤنۍ تو وۄنۍ کٔمِس کیٛاہ کوسچن چھِ؟ دوستو، تُہٕنٛز راے کیٛاہ چھِ اَتھ بارَس منٛز؟ تُہۍ تہِ چھِو پَنٕنۍ راے پرٛژھان۔ دوستو، میٛٲنۍ راے چھِ یِہوٚے، تُہۍ وٕچھِو پانَے، یُس اِنسِڈنٹ آو بارہمولاہَس منٛز پیش، تہٕ وۄنۍ اکھ ساروِیو تَمہِ ساتہٕ گٔے فیک نِوٕز ییٖژاہ وایرل، یَتھ نہٕ کانٛہہ حدٕے چھُ۔ مگر تَمہِ ساتہٕ تہِ آوُس بہٕ لایِو۔ تَمہِ ساتہٕ آوُس بہٕ لایِو، یُتھُے سُہ واقعہ پیش آو، بہٕ آوُس پنٛنِس پیجَس پٮ۪ٹھ تہِ لایِو، بہٕ آوُس چینلہِ پٮ۪ٹھ تہِ لایِو۔ تَتھ لایِوَس منٛز چھِ مےٚ یِہوٚے کَتھ ؤنمٕژ، اگر وٕنکیٚنَس یہِ اِنسِڈنٹ پیش آو، ساروِیو کھولُکھ ہے، یِمو کوٚرُکھ سُسایڈ، مگر تُہۍ مہٕ ٲسِو تیٖتِس کالَس ویٖڈیو اپلوڈ کران کِہیٖنۍ، ییٖتِس کالَس نہٕ اَمیُک سچٲیی پتہ چلہِ، ییٖتِس کالَس نہٕ یہِ سچٲیی پتہ لگہِ کہِ یِمو کیٛازِ کٔرٕکھ سُسایڈ، یِہُنٛد ریٖزن کیٛاہ چھُ، یِمو سُسایڈ کٔرکھا یا نہ کٔرکھا، تیٖتِس کالَس مہٕ ٲسِو ویٖڈیو ہاے لایٹ کران، تیٖتِس کالَس مہٕ ٲسِو ویٖڈیو اپلوڈ کران۔ گۄڈٕ ٲسِو اَمیُک ریٖزن زانان، أمۍ کیٛاہ چھُ کوٚرمُت، یِمو کیٛازِ کٔرٕکھ یہِ سُسایڈ، تو پھر بعد میں اپلوڈ کیا کرو یار۔ میں نے اس ٹائم بھی یہی بات بولی تھی، آج میں بھی یہی بات بول رہا ہوں کہ پہلے چیک کرو، پہلے دیکھو ان لوگوں نے کیا کیا ہے۔ ہاں، کشمیر جٹ اپڈیٹس، بھائی جوائن نہیں پڑتا ہے، جوائن کیسے کرے؟ ایک سیکنڈ، کوئی جوائن ہونا چاہتا ہے؟ ایک سیکنڈ۔ صوفی شگفتہ۔ ارے یار، مور آپشن۔ فلیٹ سیٹ آیا ہے۔ ایک سیکنڈ۔ نیٹ ورک پرابلم ہوتی ہے تو نیٹ ورک پرابلم ہونے کی وجہ سے پھر کیا کیا کرنے کو دیکھتا ہے۔ جوائن کیسے کرے؟ اچھا، کشمیر ارجنٹ اپڈیٹ کیسے؟ ارے یار، جو جوائن ہونا چاہتا ہے، وہ ڈسکرپشن میں میں نے لنک دی ہے، لنک پر کلک کرو، آپ لوگ جوائن ہو سکتے ہو یار۔ آپ لوگ جب ڈسکرپشن میں دیکھتے ہی نہیں ہو۔ میں سبھی سے یہی گزارش کرتا ہوں، آپ بھی مجھے بتائیے اپنا کوسچن کیا ہے، آخر یہ ایسا کیوں ہو رہا ہے ہمارے کشمیر میں؟ دوستو، بہٕ چھُسو تۄہہِ وَنان یِہوٚے کَتھ کہِ یہِ تَمہِ ساتہٕ گوٚو ویٖڈیو ہاے لایٹ، کیٛازِ مےٚ چھُ پٮ۪وان منٛزٕ منٛزٕ کومٮ۪نٛٹ پَرنہِ تہٕ مےٚ چھُ پَتہٕ مٔشتٕے گژھان مےٚ کیٛاہ چھُ آسان وَنُن۔ تہٕ تَمہِ ساتہٕ گوٚو ویٖڈیو ہاے لایٹ، یُتھُے ویٖڈیو ہاے لایٹ گوٚو، مطلب، واریاہو کوٚر کاپی پیسٹ، پَتہٕ کوٚرُکھ ویٖڈیو شِیر، دوٚپُکھ، ہے، فلٲنۍ جایہِ ہسا کٔرٕکھ سوسایڈ، تِم ہسا، اَڑیو ووٚنُکھ تَتھ منٛز، دوٚپُکھ، ہے، یِم ہسا چھِ گرل فرینڈ بوائے فرینڈ، اَڑیو ووٚنُکھ یِمَن گٔے لڑٲے تہٕ پَتہٕ کٔر أمۍ سوسایڈ لڑکی تہٕ لڑکن تہِ کٔر پَتہٕ سۭتی سوسایڈ۔ مگر دوستو، اصلی سچ چھُنہٕ سُہ کینٛہہ۔ تہٕ یُتھُے پُلیٖسَن انویسٹِگیشن کٔر، تیٖتِس کالَس ٲس تِہنٛز فیملی صدمَس منٛز۔ ہاں دوستو، تیٖتِس کالَس ٲس تِہنٛز فیملی صدمَس منٛز، مطلب، ییٖتِس کالَس نہٕ اصلی سچ پتہ چوٚل، مطلب، لوٚگ۔ دوستو، اصلی سچ کل شام کو پتہ چل گیا کہ آخر ان لوگوں کے ساتھ کیا ہوا تھا۔ دوستو، آخر ان لوگوں کے ساتھ یہی بات ہوئی تھی کہ جیسا کہ میں نے بولا تھا کہ ساحل بھائی نے سوسائڈ نہیں کی، اس نے اس لڑکی کو بچانے کی کوشش کی، جس کی وجہ سے اس نے اپنی جان دے دی۔ ہاں دوستو، جس کی وجہ سے اس نے اپنی جان دے دی۔ مگر اس وقت کیا ہوا، بس لوگوں نے ویڈیو اپلوڈ کیا ہے، بس یہی نام دیا ہے کہ فلاں جگہ پہ لڑکا اور لڑکی نے سوسائڈ کیا ہے، فلاں جگہ پہ ایک بوائے فرینڈ گرل فرینڈ نے سوسائڈ کیا ہے۔ دوستو، بات وہ نہیں ہے، اصلی سچ سامنے آیا ہے۔ صوفی شگفتہ، ہاں، میں نے کیا جوائن۔ کہاں کیا یار؟ السلام علیکم ٹو آل۔ کوٚت گوٚکھ انس بھائی؟ السلام علیکم to all brothers and sisters. وعلیکم السلام۔ صوفی شگفتہ، نیم لکھو، پھر جوائن ہوگا خود۔ ہاں، نیم لکھو، ساتھ میں ڈسپلے نیم ہوتا ہے کہ پھر جوائن ہوتا ہے۔ جب نیم لکھو گے، نیم لکھنے کے بعد آپ کو کچھ نہیں کرنا ہے، تو پھر میں یہیں سے جوائن کرتا ہوں۔ جب نیم لکھو گے تو آپ کو پھر وہاں نیچے سے کلک کرنا ہے، تو پھر جوائن ہو سکتے ہو۔ جو بھی جوائن ہو سکتا ہے تو وہ جوائن کر سکتا ہے، پھر بات ہو سکتی ہے۔ ارے یار، یہاں تو پرابلم ہی پرابلم ہے۔ ایک سیکنڈ۔ ہاں، السلام علیکم۔ کوئی جوائن ہو گیا ہے مگر بات نہیں کرتا، ان کی مائک شاید آف ہے۔ یار، مائک آن کرو، بات بعد میں ہو سکتی ہے۔ مائک آن کرو، مائک آپ کی بند ہے۔ دوستو، میں بس یہی کہنا چاہتا تھا آپ سے کہ وہاں پہ کسی نے سوسائڈ نہیں کیا تھا۔ جیسے کہ آپ لوگوں نے دیکھا ہوگا کہ اس وقت تک کتنے ویڈیوز وہاں پہ وائرل ہوئے تھے۔ دوستو، ویڈیو وائرل ہونے کی وجہ سے گھر والوں کو بہت پریشانی ہوئی ہے۔ ان لوگوں نے یہ کہا ہے کہ ہمارا بیٹا جو ہے وہ سوسائڈ نہیں کر سکتا، مگر اس نے سوسائڈ بھی نہیں کیا تھا۔ دیکھو، کل بھی ایسا ہی کچھ واقعہ پیش آیا تھا۔ آپ لوگوں نے دیکھا ہی ہوگا کہ وہ واقعہ، مطلب، لوگوں کے سامنے دکھائی دیا کہ لوگوں کے سامنے وہ واقعہ دکھائی دیا جب اس لڑکی نے سوسائیڈ کی۔ اس میں کہہ سکتے ہیں ہم اس نے سوسائیڈ کیا، مگر ہم ابھی یہ نہیں کہہ سکتے اس نے سوسائیڈ کیا یا وہ پھسلنے کی وجہ سے ہوئی یا اس کو کسی نے دھکا دیا یا وہ چل رہی تھی تو پھر پانی میں گر گئی۔ ہم ابھی یہ نہیں کہہ سکتے کہ اس نے سوسائیڈ کیا۔ دوستو، ویسا ہی کچھ واقعہ پیش آیا کل بھی بارہمولہ میں ایک لڑکی کے ساتھ۔ دوستو، جب وہ پانی میں گر گئی تو پھر پیچھے سے ایک بندہ آیا جس نے اس کو بچایا۔ دوستو، بہت بہادر بندے ہیں ہمارے بارہمولہ میں، جو بنا سوچے سمجھے اپنی جان کی پرواہ بھی نہیں کرتے ہیں تو پھر دوسروں کی جان بچا دیتے ہیں۔ میں اس بھائی کو سلوٹ کرتا ہوں جس بھائی نے اس کو بچا لیا ہے۔ سوکھے شبدہ نیم لکھوں، پھر جوائن ہوگا خود۔ ہاں، حاجہ جان، کیا چھُ؟ حاجرہ جان، السلام علیکم۔ وعلیکم السلام۔ دوستو، اگر آپ لوگوں میں سے کوئی جوائن ہونا چاہتا ہے تو ڈسکرپشن میں میں نے لنک دی ہے، ڈسکرپشن پہ کلک کرو اور پھر مائک کا جو سسٹم ہے نا، وہ آن رکھو یار، تبھی تو بات ہوگی۔ ایک آیا تھا ابھی صوفی شبدہ، ہاں، وہ بھی جوائن ہو گیا تھا، مگر مائک انہوں نے بند رکھا تھا۔ آپ لوگ وہاں سے چیک کرو، وہاں پہ سب کچھ دکھائی دے رہا ہے۔ آپ کو سمپلی لنک پہ کلک کرنا ہے، پھر ڈسپلے نیم لکھنا ہے، تو لائیو جوائن کرنا ہے بس، اور کچھ نہیں کرنا ہے۔ بعد میں پھر خود ہوتے ہیں یہاں پہ جوائن۔ اچھا، آپ مجھے بتا دیجئے کہ آخر ایسا کیوں ہوتا ہے؟ کیا کوئی مجھے بتا سکتا ہے کہ ایسا کیوں ہوتا ہے ہمارے کشمیر میں؟ آپ لوگوں میں جو بھی ویڈیو ابھی دیکھ رہا ہے، وہ بتا سکتا ہے کہ آخر ایسا کیوں ہوتا ہے ہمارے کشمیر میں؟ بابو، بابو، السلام علیکم۔ وعلیکم السلام بابو۔ دوستو، بتائیے، آپ ہی لوگ بتائیے کہ ایسا کیوں ہوتا ہے آج کل ہمارے کشمیر۔ دیکھو، آج میں نے سب راستے آپ کے لیے چھوڑے ہیں۔ کوئی کمنٹس میں بتا سکتا ہے، کوئی جوائن ہونے کے بعد بتا سکتا ہے، کوئی ہم سے جوائن ہو جائے گا، پھر آڈینس سے کہے گا کہ ایسا ہوا ہے، ویسا ہوا۔ مطلب، اپنی اپنی رائے سب کو، میں سب کو 5 5 10 10 منٹ دوں گا۔ جو جوائن ہونا چاہتا ہے، سب کو 5 5 10 10 منٹ ملیں گے، جو بات کرنا چاہتا ہے ہم سے اور اب میری آڈینس سے جو بات کرنا چاہتا ہے، وہ جوائن ہو سکتا ہے اور جوائن ہونے کے بعد وہ سب کچھ بول سکتا ہے۔ ہاں دوستو، اگر کوئی بہن جوائن ہونی چاہتی ہے، وہ سمپلی کیمرہ آف کرے اور پھر ہو جائے، اس میں کچھ نہیں ہے۔ کیمرہ بند بھی ہو سکتا ہے، وہاں پہ کیمرہ آف ہونے کی آپشن بھی ہے۔ جو اگر کوئی بہن جوائن ہونی چاہتی ہے، وہ جوائن کر سکتی ہے اور کیمرہ آف کر کے جوائن ہو سکتی ہے۔ اگر کوئی بھائی جوائن ہونا چاہتا ہے، کوئی کچھ کہنا چاہتا ہے، اپنی رائے پوچھنا چاہتا ہے، وہ ڈسکرپشن میں جائے، لنک پر کلک کرے اور پھر جوائن ہو سکتا ہے۔ جس کو جو بھی بولنا ہے، وہ بول سکتا ہے، کمنٹس میں بھی بول سکتا ہے اور جوائن ہونے کے بعد بھی بول سکتا ہے۔ چلو دوستو، کون آپ لوگوں میں سے جوائن ہونا چاہتا ہے تو جوائن ہو جاؤ۔ ڈسکرپشن میں میں نے لنک دی ہے، لنک پر کلک کرو تو آپ لوگ جوائن ہو جاؤ گے اور اپنی اپنی رائے بتاؤ گے، آڈینس سے بتاؤ گے، مجھ سے بتاؤ گے، جتنا آپ کو معلوم ہوگا وہ بتاؤ گے، جتنا مجھے معلوم ہوگا میں آپ لوگوں کو بتاؤں گا۔ دوستو، میں نے آپ لوگوں کو پہلے ہی بتایا کہ اس ویڈیو کا اصلی سچ، اس حادثے کا اصلی سچ یہی تھا کہ اس بھائی نے سوسائیڈ نہیں کیا تھا، اس نے اس لڑکی کو بچانے کی کوشش کی، جس کی وجہ سے اس کی ڈیتھ ہوئی۔ اور سبھی لوگوں نے یہی کہا ہے، ان لوگوں نے سوسائیڈ کیا ہے۔ نہیں، اس لڑکی نے بھی سوسائیڈ نہیں کی۔ وہ وہاں سیلفی اٹھا رہی تھی، سیلفی اٹھاتے اٹھاتے اس کا پیر پھسل گیا۔ جب اس کا پیر پھسل گیا تو وہ پھر پانی میں گر گئی۔ ساحل بھائی دوڑتے دوڑتے آیا اور اس کو بچا لیا اور اپنی جان جو ہے وہ اپنی جان بچا نہیں سکا۔ اب میں سبھی سے گزارش کرتا ہوں، اس بھائی کے لیے دعا کرو، اللہ تعالیٰ اسے جنت الفردوس عطا کرے اور اس کے گھر والوں کو صبر دے۔ ہاں دوستو، مہربانی کر کے، میں آپ سبھی سے یہی کہتا ہوں، مہربانی کر کے اس کے لیے دعا کرو، اللہ تعالیٰ اسے جنت الفردوس عطا کرے اور اس کے گھر والوں کو صبر دے۔ میں آپ کو بار بار یہی کہتا ہوں، اگر کسی کو کوئی کوسچن ہے، جو بھی لائیو کو دیکھ رہا ہے ابھی، یار جوائن ہو جاؤ، بتاؤ، جوائن نہیں ہو پا رہے ہو تو کمنٹ سیکشن میں بتاؤ۔ اگر کوئی مطلب ڈر رہا ہے جوائن ہونے میں، یار ڈرو مت، ہم بھی آپ کے بھائی ہیں۔ آپ اپنے بھائیوں سے اپنی اپنی رائے بتائیے، کس کس کو کیا کیا کوسچن ہوگا وہ بتائے گا، پھر ہمیں وہاں سے بھی جواب آئیں گے تو میں بھی آپ کو جواب دوں گا۔ آپ مجھے سوال کرو گے، میں آپ کو سوال کروں گا، پھر کوئی بات نہیں، کوئی مسئلہ نہیں۔ اس کے بارے میں بات چیت تو کرنا پڑتا ہے۔ جیسا کہ آپ لوگ جانتے ہی ہوں گے کہ کتنے واقعہ آج ہمارے، مطلب آج ہمارے کشمیر میں پیش آ رہے ہیں۔ دیکھو، فلاں جگہ پہ سوسائیڈ ہوا ہے، فلاں جگہ پہ ہمارے بہن نے سوسائیڈ کی ہے، فلاں جگہ پہ ہمارے بھائی نے سوسائیڈ کیا ہے، مگر دوستو، ایسا کیوں ہوتا ہے؟ روز روز بس ہمیں یہی دیکھنے کو ملتا ہے، بس فلاں جگہ پہ سوسائیڈ ہوا ہے۔ اب میں یہی کہتا ہوں، کچھ نہ کچھ ہوتا ہے اس میں۔ بابو، بابو، چلو کوئی جوائن ہونا چاہتا ہے، مگر ایک سیکنڈ۔ ارے یار، آپ کی مائک ابھی بند ہے، مائک بند آ رہی ہے۔ یار، مائک کا آپشن وہی دکھائی دے رہا ہے، مائک آن کرو۔ آپ جوائن تو ہو جاتے ہو، مگر آپ کی مائک جو ہے وہ بند ہے۔ دیکھو، جیسے کہ میں اپنی مائک بند رکھوں گا، ایک سیکنڈ۔ اس پہ کلک کرو، آن آف ہو جاتی ہے۔ بس ہو گیا نا۔ تو چلو، السلام علیکم۔ السلام علیکم۔ ارے یار، کیا کر رہے ہو آپ؟ بھی جوائن ہوتے ہو تو پھر مائک بند کرتے ہو۔ اگر آپ کے پاس کوئی کوسچن ہے، آپ آڈینس سے کچھ کہنا چاہتے ہو تو بتائیے، ڈرو مت، ڈرنے کے بغیر بتاؤ، آؤ بات کرو، ہمت بڑھا کے بات کرو، ہمت لگا کے بات کرو، پوچھو اپنے آڈینس سے، پوچھو لوگوں سے کیا کیا کوسچنز ہوتے ہیں آپ کے پاس، کیا کیا کوسچن ہے آپ کے پاس، بتاؤ، اس میں ڈرنے کی کوئی بات نہیں ہے۔ دیکھو، جیسے کہ، ایک سیکنڈ، جیسے کہ مطلب میں نے دیکھا ہے آج ایسا واقعہ پیش آیا تھا، کل شام کو میں نے دیکھا تھا، ہاں، تو صبح میں نے ویڈیو اس پہ بنایا ہے۔ میں نے سوچا کہ میں لوگوں تک یہ میسج پہنچانا چاہتا ہوں، کیونکہ سب لوگ ابھی غلط فہمی میں ہیں۔ جب لوگ غلط فہمی میں تھی تو ان لوگوں کو غلط فہمی سے نکالنا پڑتا ہے نا۔ جب ان لوگوں کو غلط فہمی سے نکالیں گے تو سب کو معلوم پڑ جائے گا، نہیں، آخر اس بھائی نے سوسائیڈ نہیں کیا تھا۔ کیونکہ جب ان کے گھر والوں نے یہ بات سنی تھی، ہمارے بھائی نے سوسائیڈ کیا ہے، ان بہنوں نے سنا ہے کہ ہمارے بھائی نے سوسائیڈ کیا، تو وہ بیچاری صدمے میں ہوئی۔ اسی لیے میں سبھی سے یہ غلط فہمی نکالنا چاہتا ہوں۔ وہاں پہ سگنل پرابلم آ رہی ہے۔ چلو ٹھیک ہے، جب سگنل پرابلم ہے تو ہم کیا کر سکتے ہیں؟ میں ہاٹ اسپاٹ کنیکٹ کروں گا۔ ہاٹ اسپاٹ چاہیے۔ اور سنائیے دوستو، آپ سب لوگ اپنی اپنی رائے نہیں بتا رہے ہو۔ دوستو، جب لائیو میں بات کرتے ہیں نا، تو اپنی اپنی رائے ضرور بتا دینی چاہیے، پھر دیکھ مزہ کیا آتا ہے لائیو کرنے کو۔ دوستو، جب لائیو میں آتے ہیں تو میں نے یہی ٹائٹل بھی رکھا تھا، اصلی سچ پتہ چل گیا۔ میں نے اصلی سچ بتایا، تو آپ لوگوں کے من میں بھی کوئی نہ کوئی سوال اٹھ گیا ہوگا کہ آخر وہاں پہ کیا ہوا تھا، آخر وہاں پہ کیا ہوا تھا۔ ہم بھی بتائیں گے، ہم بھی اپنا کوسچن بتائیں گے، ہم بھی اپنے دل کی بات سامنے رکھیں گے۔ تو یار، آپ لوگ بس دیکھ رہی ہو، دیکھ رہی ہو، تو بولتے کچھ نہیں ہو۔ کشمیری ارجنٹ اپڈیٹ، عرفان بھائی میرے چینل کا نام بولو پلیز۔ ارے یار، کشمیری ارجنٹ اپڈیٹ، کشمیری ارجنٹ اپڈیٹ میں نے بہت بار بولا ہے، آج بھی میں بولوں گا، کشمیری ارجنٹ اپڈیٹ کا چینل سبسکرائب کرو یار، ان کو سپورٹ کی بہت ضرورت ہے۔ بولو اس بھائی کو سبسکرائب کرو۔ چلو بھائی، کشمیر ارجنٹ اپڈیٹ کو سپورٹ کرو اور اس کی چینل کو سبسکرائب کرو۔ کشمیر ارجنٹ اپڈیٹس، بھائی پلیز میرا نام بولو۔ ارے یار، کتنی بار بولوں گا، کشمیر ارجنٹ اپڈیٹ، اس کو سپورٹ کرو۔ بس ہو گیا خوش۔ اچھا، کسی کو اور کوئی کوسچن ہے؟ تھینکس۔ ارے یار، آپ لوگ تو اپنے کوسچنز کچھ نہیں بولتے ہو، بس چپ کر کے دیکھ رہے ہو، چپ کر کے دیکھ رہے ہو۔ یار، بولا بھی کرو، اپنی اپنی رائے بولا بھی کرو، کس کس کو کیا کیا رائے ہے وہ بولیے۔ اگر جوائن ہونا چاہتے ہو تو ڈسکرپشن میں جاؤ، ڈسکرپشن میں لنک دی ہے تو جوائن ہو سکتے ہو یار، جوائن میں بات کر سکتے ہو۔ اگر کومنٹس نہیں لکھ رہے ہو تو بات تو کر سکتے ہو نا، آ جاؤ، ہو جاؤ جوائن، تو پھر بات کرتے ہیں۔ لگتا ہے آپ سبھی لوگ ڈر رہے ہو جوائن ہونے کے لیے۔ یار، ڈرو مت، ڈرنے کی کوئی بات نہیں ہے یار۔ آپ کو ڈرنا نہیں چاہیے۔ کیا میں ڈرتا ہوں؟ میں ڈرتا ہوں آپ لوگوں کے سامنے؟ کتنے لوگ دیکھ رہے ہیں، کتنے لوگوں کے سامنے بات کرنی پڑ رہی ہے۔ یار، ڈرنا نہیں چاہیے، اس میں کیا ہے؟ بات تو کرنی ہے تو کرنی ہے۔ جس جس کو بھی جو کوسچن ہے وہ بولیے۔ کیا کیا کوسچن ہے؟ آخر یہ سوسائیڈ کیوں ہوتا ہے؟ کس وجہ سے یہ سوسائیڈ ہوتا ہے؟ کیا ہو گیا ہے آج کل کے ہم جوانوں کو؟ ہم بہت زیادہ ڈرتا ہوں۔ اچھا، لائیو میں کیوں؟ لائیو میں کرنا نہیں چاہیے۔ جس کو جو بھی بات کرنا ہے یار، وہ جوائن کرو اور کرو بات ہم سے۔ اگر جوائن نہیں کر سکتے تو کمنٹس میں لکھو، اپنے اپنے کوسچنز پوچھو، میں جوائن میں کوسچنز کو جواب دوں گا۔ دیکھو، جیسے کہ ابھی میں نے کہا ہے کہ جوائن ہو جاؤ، پھر دیکھو اس کے بعد کیا آیا ہے۔ اس کے بعد آیا ہے صوفی شگفتہ، ہم بہت زیادہ ڈرتے ہوں میں۔ کتھ منٛز؟ مطلب، بہٕ چھُس واریاہ زیادٕ کھوژان لایوَس۔ ارے ڈرو مت یار، ڈرنا نہیں چاہیے۔ اچھا بتاؤ، آپ لوگوں میں سے کون کون جوائن ہونا چاہتا ہے؟ یار، ڈسکرپشن میں میں نے لنک دی ہے، چلو ہو جاؤ جوائن تو پھر بات کرتے ہیں۔ اس میں کیا ہے، بات کرتے ہیں۔ ؤنۍ تو تُہۍ بیٚیہِ پنُن پنُن ناو، کون کون کہاں سے ہے یار؟ آپ لوگ کچھ بولتے ہی نہیں ہو، بس چپ کر کے دیکھ رہے ہو۔ کبھی بولا بھی کرو، پھر مزہ آتا ہے لائیو میں۔ چپ کر کے دیکھ رہے ہو، بس مجھے بولنا ہی پڑتا ہے، بولنا ہی پڑتا ہے، بولنا ہی پڑتا ہے۔ یار، میں بھی تو انسان ہوں، میں بھی تھکتا ہوں بات کرتے کرتے، اس لیے جوائن ہو جا، جوائن میں پھر مزہ آتا ہے بات کرنے۔ وَن سا کُس کُس چھُ یَژھان جوائن گژھُن، سُہ گژھِ ڈسکرپشنس منٛز۔ جلدی جلدی کرو، جلدی۔ ظہور بٹ، خدایا رحم۔ چلو، خدایا رحم۔ بھائی، جس کو جوائن ہونا ہے، ڈسکرپشن میں میں نے لنک دی ہے، ڈسکرپشن میں میں نے لنک دی ہے۔ بار بار میں کہتا ہوں، جو بھی جوائن ہونا چاہتا ہے، لنک پر کلک کرو اور جوائن ہو سکتے ہو۔ جلدی کرو ترنت۔ آج میں آپ لوگوں کو سوال کروں گا، آپ لوگ جواب دو گے۔ کیونکہ جب بھی میں لائیو آیا ہوں، میں آج بہت بار لائیو آیا ہوں، بہت بار میں نے آپ لوگوں سے یہ کہا ہے، آپ کا سوال کیا ہے، میں جواب دوں گا، مگر آپ لوگوں نے کوئی سوال نہیں کہا ہے۔ اب میں آپ لوگوں کو سوال کروں گا اور آپ مجھے جواب دو گے، ٹھیک ہے نا؟ اچھا، کس نے جوائن کیا؟ ارے، کسی نے جوائن نہیں کیا۔ خوشبو جان، میرے بھیا جی، کشمیر الرٹ اپڈیٹس کو ایگزام ہے، اس کو دعا کرو۔ لو فرام ترال، عرفان بھائی۔ چلو بھائی، ٹھیک ہے۔ اس کے لیے میں نے اس وقت دعا کیا تھا جس وقت وہ ایگزام کے لیے گیا تھا اور اس نے پہلے مجھے فون کیا، عرفان بھائی، میں آج ایگزام کے لیے جا رہا ہوں، مجھے 11:30 ایگزام ہے، تو میرے لیے دعا کرنا۔ چلو دوستو، اللہ تعالیٰ اسے بھی کامیابی دے اور سبھی بھائی بہنوں کو کامیابی دے، جن جن کو ایگزام تھا آج، تو اللہ تعالیٰ ان سب کو کامیاب کرے۔ صوفی شگفتہ، کس نے جوائن کیا؟ کسی نے نہیں جوائن کیا۔ نہ کوئی جوائن کرتا ہے، نہ کوئی اپنا کوسچن پوچھتا ہے، نہ کوئی اپنا آنسر دیتا ہے۔ یار، کچھ نہیں، اب میں آپ لوگوں کو کروں گا۔ لگتا ہے سب ڈرتے ہیں۔ ہاں، بس سب ڈرپوک ہے، اسی لیے سوسائیڈ ہوتے ہیں نا ہمارے کشمیر میں۔ جب سب ڈرپوک بن گئے تو پھر کیا ہو جائے گا؟ اس لیے ڈر نکالو، اپنے دل سے ڈر نکالو، پریشانیوں سے لڑنا سیکھو۔ ہاں دوستو، پریشانیوں سے لڑنا سیکھو۔ جس کو پریشانی ہے، ٹینشن ہے، اس ٹینشن سے لڑو، سمجھوتا کرو، پھر آگے بڑھو۔ نہ کہ ایسا سوچو، چلو میں ٹینشن میں گرفتار ہو گئی ہوں، مجھے بہت ٹینشن ہے، میں اب سوسائیڈ کرنے جاؤں گا۔ نہیں، میری طرح، آپ کی طرح ڈرتے ہیں یا نہیں ڈرتے ہیں؟ میر رفیق، مسٹر، اچھا، میر رفیق، سوری۔ السلام علیکم۔ وعلیکم السلام۔ میر رفیق بھائی، آپ ٹھیک ہو؟ میر رفیق، آپ ٹھیک ہو؟ گھر میں سب ٹھیک ہے؟ ہاں بھائی، سب ٹھیک ہے۔ آپ سناؤ؟ شکر اللہ کا یار، سبھی ٹھیک ہے۔ یار، میں آپ لوگوں کو یہی بات سمجھانا چاہ رہا تھا۔ دیکھو، جو بھی لائیو میں جوائن ہوئے ہیں پہلے، ان لوگوں نے سنا ہوگا، اور جب ان لوگوں نے بات سنی تو پھر لائیو چھوڑ کے گئے بھی ہوں گے۔ اور جو نئے جوائن ہوئے ہیں، ان لوگوں کو ابھی یہ پتا نہیں ہے کہ میں کس وجہ سے لائیو آیا ہوں، کس لیے آج لائیو آیا ہوں، تو ان لوگوں کو میں یہ بات سناؤں گا۔ دوستو، لائیو آنے کا مقصد میرا یہی ہے۔ صبح شگفتہ رفیق نہیں برو، رفیق ہے، وہی تو میں کہہ رہا ہوں۔ ہوتا ہے بیچ بیچ میں، بیچ بیچ میں غلط ہوتا ہے، کیونکہ میں نے پڑھا نہیں ہے نا۔ میں نے 8تھ تک پڑھا ہے، بس 8تھ تک میں نے پڑھا ہے، نہیں، 7تھ تک میں نے پڑھا ہے، 7تھ فیل ہو گیا تھا، پھر میں اسکول نہیں گیا۔ دیکھو، اس کے بعد آ گیا ہے ہمارا کشمیری الرٹ اپڈیٹ۔ عرفان بھائی، پیپر اچھا ہوا، آپ ٹھیک ہو؟ بھائی، بس میں ٹھیک ہوں، شکر ہے اللہ کا، آپ نے پیپر اچھا کیا۔ جیسا کہ جب میں نے ایگزام دیا تھا، ایگزام کے بعد جب میں آیا تھا نا، پتہٕ چھِ مےٚ وَنان یار، دَپان چھِ، "عرفان بھائی، کیُتھ سا گوٚو پیپر؟" دوٚپمَس، "پیپر گوٚو ٹھیٖک۔" اَدٕ پیپر کیُتھ اوس آمُت؟ یار، کیٛاہ وَنو تۄہہِ بہٕ، پیپر اوس ٹھیٖک، کوسچن ٲسۍ تیٖتیٛاہ سہل، تیٖتیٛاہ سہل ٲسۍ کوسچن، مگر آنسر ٲسۍ تیٖتیٛاہ مُشکِل، یَتھ نہٕ کانٛہہ حدٕے چھُ۔ بس یوٗتاہ ہن ووٚن مےٚ تٔمِس، سُہ چھُنہٕ پتہٕ کیٛاہ، ٹوٹل چھُنہٕ تٔمِس اَسنُے رُکان۔ میون کوسچن ہا، پیپر ہا اوس ٹھیٖک، کوسچن ٲسۍ واریاہ سہل، مگر آنسر ٲسۍ واریاہ مُشکِل، اسی لیے پیپر ٹھیک تھا۔ اب میں سبھی سے یہ بھی گزارش کرتا ہوں یار، ان بھائیوں کے لیے دعا کرو، جن جن کو ایگزام ہے، ایگزامز چل رہے ہیں، ان کے لیے دعا کرو، اللہ تعالیٰ انہیں کامیابی دے۔ 7تھ میں بھی فیل ہوتا ہے کوئی؟ ہاں، اس وقت ہو رہے تھے۔ میں 7تھ میں کا، شاید 2010 یا 11 میں تھا شاید، نہ، 11 نہیں، 2016، 17 ہو سکتا، مجھے ابھی پوری طرح یاد نہیں ہے۔ اس وقت میں فیل ہوا تھا 7تھ میں، مجھے ریپیئر آئے تھے دو، ہاں، میتھ اور اردو، یہ دو کتاب جو ہے، یہ مجھے ریپیئر آئے ہیں، جس کی وجہ سے میں پھر نہیں پڑھ سکا، تو میں نے چھوڑ دیا ہے پڑھنا۔ تو جب میں نے پڑھنا چھوڑ دیا ہے، پھر میں نے یہ جوائن کیا ہے کہ میں اب ریڈیو سنوں گا۔ جب میں ریڈیو سننے جا رہا تھا، تو میں ریڈیو سنتے سنتے اب میں نے پھر اردو بھی سیکھا، میں اردو کروں گا۔ ابھی تک مجھے اچھی طرح سے اردو نہیں کرنا آتا ہے، تو میں اس لیے یوٹیوب پہ آیا ہوں کہ مجھے سب کچھ سمجھ میں آ جائے گا، میں انڈرسٹینڈ کر سکتا ہوں پھر اردو، اسی لیے میں سیکھتا ہوں یوٹیوب پہ، میں اردو سیکھوں۔ 7تھ میں بھی فیل ہوتا ہے؟ ہاں، 7تھ میں بھی فیل ہوتا ہے۔ ہائی، ہائی، ہو گیا تو میں ہو گیا 7تھ میں فیل، دو کتاب واپس آئے، میں نے پھر چھوڑ دیا ہے۔ بہت اچھا۔ میرا بھیا، بہت اچھا، اچھا، چلو ٹھیک ہے۔ اچھا، آپ فیل ہوئے تھے؟ ہاں، میں فیل ہوا تھا۔ 7تھ میں مجھے دو کتاب ریپیئر آئے تھے، تو پھر میں اسکول نہیں گیا۔ تو اس کے بعد پھر مجھے لوگ، مطلب، اپنے یا فرینڈس کہہ رہے تھے، "یار، آپ مجھے بتاؤ، کیا کوسچن ٹھیک، پیپر کیسا آیا تھا؟" میں نے کہا، "یار، کوسچن تو بہت ایزی تھے، مگر آنسر بہت مشکل تھے، اسی لیے مجھے ریپیئر آئے یہ دو کتاب۔" میرا آپ فیل ہوئے؟ ہاں، میں فیل ہوا۔ سوری۔ یہ کیا سنا گوٚو؟ OPP پڑھو پھر سے، OBB پڑھو پھر سے، مطلب کشمیری الرٹ اپڈیٹس، پیپر ایسے تھے، کیا چھِ وَنان، پیپر ایسے تھے، کوٚت سنا گوٚو کشمیری الرٹ اپڈیٹس؟ ہاں، پیپر ایسے تھے۔ عرفان سر، آپ کا ویڈیو بہت پسند کرتا ہوں۔ ارے شکریہ الرٹ بھائی، کشمیری الرٹ بھائی، آپ کا ویڈیو میں بھی بہت پسند کرتا ہوں یار، بہت مزہ آتا ہے سننے کو۔ شبروز بٹ، آپ نے بولا میں 8تھ تک پڑھا ہے، آپ تو بہت اچھا اردو کرتے ہو۔ میں نے سیکھا ہے بس یوٹیوب سے۔ جب دیکھو، میں پہلی بار، آپ مجھے میری پہلا ویڈیو دیکھنا، نہیں، اس پہ نہیں ہوگا، وہ چینل مجھے ٹرمینیٹ ہوئی تھی، سٹرائک آ گئی تھی اس چینل پہ۔ میں کشمیری میں بات کر رہا تھا۔ جب میں کشمیری میں بات کر رہا تھا تو مجھے کشمیری میں بات کرنی ہی نہیں آتی تھی، مطلب جیسے کہ لائیو میں کرتے ہیں یا اس میں، مطلب یِتھ کٔنٮ۪تھ وَنہٕ بہٕ تۄہہِ، تہٕ اگر بہٕ وٕنکیٚنَس لایِو یِمہٕ ہا، بہٕ وَنو تۄہہِ وٕنکیٚنَس ہسا آو دردناک واقعہ اکھ ہوٚتہِ بارہمولاہَس منٛز پیش، مطلب بہٕ چھُس سمجھاونہٕ موٗجوٗب وَنان تۄہہِ، تہٕ تَمہِ موٗجوٗب آوُس بہٕ یوٗٹیوٗبَس پٮ۪ٹھ تہٕ مےٚ ہیوٚچھ پَتہٕ اُردو کَرُن، بہٕ چھُس وۄنۍ ہیٚچھان اُردو کَرُن، تہٕ ہو سکتا ہے یہِ اُردو لینٛگویج گژھِ مےٚ ٹھیٖک تہٕ پَتہٕ آسہِ مےٚ مَزٕ یِوان تۄہہِ سۭتۍ کَتھ کَرنَس اُردو پٲٹھۍ۔ آ، میٖرا، ہا ہا ہا۔ ہا ہا ہا، مطلب کیٛاہ گوٚو؟ ژےٚ کَتھ پٮ۪ٹھ ترٛووُتھ اَسُن؟ میٛٲنِس 8تھ 7تھ منٛز رِپیَر یِنَس منٛز کِنہٕ بیٚیہِ کُنہِ پٮ۪ٹھ؟ سوبی گُپتا۔ OPP نہیں یار، ABB۔ اچھا، ABB۔ मतलब आप ये मुझे कह रहे हो कि ABC पढ़ो या और कुछ, यार मुझे समझ में नहीं आता है। मैंने कहा ना, सीधी तरह बोलो। OBB, ABB, A B C D E F G H I J K L M N O P Q R S T U V W X Y Z। अच्छा, कौन कौन ज्वाइन होता है आप लोगों में से यार? फिर हम ज्वाइन करते, फिर हम बात करते इस टॉपिक पे, जो टॉपिक मैंने उठाया था आज, असली सच जो मुझे बताना था आपको। सोफी शगुफ्ता, नहीं यार, फिर क्या? हो जाओ ज्वाइन। सिंपली आपको क्लिक करनी है, डिस्क्रिप्शन में जाओ, डिस्क्रिप्शन में लिंक दी है मैंने। जो ज्वाइन होना चाहता है वो लिंक पर क्लिक करे और अपना नाम वहां लिखे, तो फिर नेक्स्ट पे आ जाए। नेक्स्ट में वो ज्वाइन हो सकता है यार। आप लोग क्यों नहीं करो? सिंपल है यार, ज्वाइन हो जाओ, फिर बात करते हैं। कश्मीरी अलर्ट अपडेट्स। आज शायद खुश होगा कि आज उसका पेपर ठीक हुआ है। सभी को अल्लाह ताला कामयाबी दे। मैंने कहा, गो, एक second, एक second, just a minute, just a minute, वो किधर गया? इधर है। देखो, मैंने कहा फिर से ज्वाइन करो स्कूल। इस वक्त मैं ज्वाइन स्कूल करूंगा? कौन पढ़ाएगा मुझे? इतना बड़ा हूँ, इतना बड़ा, छोटा तो नहीं हूँ। लगता है अब मैं खुद पढ़ूंगा। मीरा, आपने जो बोला 8th तक पढ़ा है, आपने बहुत पढ़ा है। बेशक मैंने बहुत पढ़ा है, बहुत ज्यादा पढ़ा है मैंने। क्या करूं, जब रिपेयर आया तो फिर छोड़ना पड़ा। देखो, किसी को मैट्रिक में रिपेयर आता है, अल्लाह ताला, मतलब खुदा करें, कٲنٛسہِ مہ کٔرِن रिपेयर, हर کٲنٛسہِ کٔرِن पास। किसी को मैट्रिक में रिपेयर होता है, किसी को 11th या 12th, उसको वही छोड़ना पड़ता है। मैंने देखा, मुझे 7th में रिपेयर आया तो मैंने 7th में ही छोड़ा। अब आ गया है कश्मीरी अलर्ट अपडेट्स। कश्मीरी अलर्ट अपडेट्स भाई, मैं ज्वाइन करता था आपके साथ। प्रॉब्लम है इरफान भाई, लाइट लो। बस आपको बस लाइट की प्रॉब्लम ही है और कुछ नहीं यार। लाइट की प्रॉब्लम खत्म नहीं हुआ है वहाँ आपके डिस्ट्रिक्ट में। यार करो ज्वाइन, कोई बात नहीं है। सोफी शगुफ्ता, टीचर्स पढ़ाएगा। कौन टीचर पढ़ाएगा मुझे यार? मुझे तो कोई टीचर नहीं पढ़ा सकता है। लगता है मैं खुद पढ़ूंगा। अब मैं तो वो किताब से लाऊंगा, फिर मैं पढ़ूंगा। शाजिया भट्ट, मुझे यकीन नहीं होता है आपने 8 तक पढ़ा है। अब मैं कैसे यकीन दिलाऊं? लगता है मैं आप लोगों को 8th की सब्जेक्ट, 8th की जो सर्टिफिकेट है वो आपको दिखाऊंगा कि मैंने यहीं तक पढ़ा है। 8th पास नहीं हुआ हूँ, ना मैं 7th पास हुआ हूँ। 7th में ही मुझे दो रिपेयर आए हैं, फिर मैं नहीं पढ़ा। नहीं ब्रो, किसी ने बोला आप बड़े हो। किसने बोला आप बड़े हो? हाँ, किसने बोला मैं बड़ा नहीं हूँ? छोटा हूँ, नन्ना सा बच्चा हूँ अभी यार, और क्या बड़ा हूँ मैं? अच्छा भाई, कौन कौन ज्वाइन होना चाहता है यार? हम लोग टॉपिक पे बात करेंगे फिर। कोई नहीं आता है जो टॉपिक पे बात करेगा। खैर छोड़ो, ऐसे ही बात करते हैं। आप लोग डरते हो, बस डरना नहीं चाहिए। मैंने कहा ना, डर को निकालो। मुझे लगता है आप लोग पहले माउंटेन ड्यू लाओ, जब ड्यू पियोगे तो आप लोगों का डर दिल से निकल जाएगा, फिर आप सामने आ जाओगे। डर के आगे जीत है। यार, जैसे कि आजकल होता है ना, जब कमेंट्स कोई करता है या चैटिंग्स में कोई करता है, सिंपल वर्ड लिखते हैं शॉर्टकट में, यार वो मुझे समझ नहीं आता है। शबरोजा भट्ट, चलो, राफिया नहीं, सोफी शगुफ्ता, अच्छा ब्रो, आप कहाँ से हो? मैं पट्टन से हूँ। आप कहाँ से हो? मैं भूल गया। मीर राफिया, आप मेरे अच्छे भैया हो। बेशक, मैं सबका अच्छा भैया। मीर राफिया, गुड बॉय। अच्छा, आप मुझे ये बताओ कि आजकल ये सुसाइड में मेरा दिमाग खराब हो गया यार। आप लोग मुझे ये बात भी नहीं समझा रहे हो, आखिर हम लोगों को क्या हुआ है, जरा बताओ मुझे। गुलाम हुसैन, आप कहाँ से हो? मैं पट्टन से हूँ भाई, आप कहाँ से हो? بھائی، جو بھی لائیو میں نیا جڑتا ہے نا، پلیز یار، بولا کرو کہاں کہاں سے مجھے دیکھ رہے، کہاں کہاں سے میری جو یوٹیوب فیملی ہے وہ کہاں کہاں سے ہے، تو پھر اچھا لگتا ہے یار۔ بھائی، اگر کوئی جوائن ہونا چاہتا ہے تو جوائن ہو جاؤ، جوائن ہو سکتے ہو۔ پھر بات کرتے ہیں کہ اصلی سچ کے بارے میں۔ دیکھو، کسی کسی نے سنا ہوگا اصلی سچ، جو پہلے ویڈیو میں جوائن ہوئے تھے، ان لوگوں نے سنا ہی ہوگا کہ آخر وہاں پہ کیا ہوا تھا، اس کے ساتھ کیا ہوا ہے، پولیس نے انویسٹیگیشن کی تو پھر کیا ہوا ہے، انویسٹیگیشن کے بعد پھر کیا ہوا ہے، سب کو پتہ چل گیا ہوگا۔ مگر جو جو نیا جڑ گیا ہے، ان لوگوں کو ابھی پتہ نہیں ہوگا۔ تو اس لیے میں کہتا ہوں، جو جوائن ہونا چاہتا ہے، جوائن ہو جاؤ، میں پھر بات کریں گے۔ ہاں، جوائن میں پھر بات کریں گے۔ کس کو کوئی کوسچن ہوگا، کسی کو کچھ بولنا ہوگا، وہ بول سکتے ہیں اپنی آڈینس سے اور اپنے بھائیوں سے بول سکتے ہو۔ غلام حسن، میں بڈگام سے ہوں۔ چلو بھائی، شکریہ، بڈگام سے۔ اچھا، سۭتۍ ؤنِو نہٕ تُہۍ کینٛہہ۔ اچھا، ؤنِو، تۄہہِ منٛز کُس کُس اوس راتھ شبس؟ کس کس نے شب کیا ہے؟ شب برات میں کون کون گیا تھا اور کون کون کل سو گیا تھا؟ کُس اوس راتھ شۄنٛگِتھ، کُس اوس راتھ شبس؟ بھیا، آپ کی شادی ہو گئی؟ میں GBL سے ہوں۔ اچھا، گاندربل سے۔ چلو ٹھیک ہے، GBL Ganderbal مطلب۔ چلو ٹھیک ہے۔ دوسرا کوسچن، اچھا، اس نے بولا، بھائی، آپ کی شادی ہو گئی؟ میں گاندربل سے۔ ہاں، میری شادی ہو گئی ہے۔ قمرواری سے ہو آپ؟ آئے تھے جب آپ اپنے فرینڈ کے گھر پر تھے، آپ نے بولا تھا مجھے۔ ہاں، بے شک، میں نے آپ کو بولا تھا۔ میں آج بھی قمرواری میں ہی ہوں، دراصل میں پٹن کا رہنے والا ہوں، تو آج بھی میں قمرواری میں ہوں۔ یہاں میں کب تک بولوں گا؟ ہاں، آج کیا چل رہا ہے؟ مارچ، اپریل، مئی، مئی تک میں یہی قمرواری میں ہوں اور جون میں جاؤں گا میں گھر۔ میں نے، ٹھیک، ٹھیک۔ ہاں، اس وقت میں نے بتایا تھا آپ کو، مگر میں آج بھی قمرواری میں ہی ہوں، تو جون میں مجھے گھر جانا ہے، تو تب تک میں یہی ہوں۔ آپ لوگوں سے بھی بات کروں گا، یہاں میں بھی، گھر میں بھی کروں گا میں آپ کے ساتھ بات۔ تو اسی لیے یار، آپ لوگ جوائن ہی نہیں ہوتے ہو، بس ایسے ہی۔ ایک سیکنڈ، یہ کیا بول رہا ہے؟ یار، کیا کیا بولوں گا میں آپ کو یار، مگر آپ لوگ کوئی جواب ہی نہیں دے رہا ہے۔ میں تھک گیا ہوں یہاں پہ، شاید مجھے لگتا ہے یہ موبائل بھی گرنے والا ہے۔ اوکے، اوکے، اچھا، آپ نے آج سے 3-4 دن پہلے مجھے کہا ہے کہ چلو ٹھیک ہے، آپ ابھی بیٹھ جاؤ، مجھے ابھی ہاسپٹل جانا ہے۔ اس وقت کیا ہوا تھا؟ اس وقت خیریت تھی؟ اس وقت میں تھوڑا ڈر گیا تھا یار، کیا ہو گیا ہے اچانک، آپ لوگ ہاسپٹل میں گئے ہیں، کوئی شاید واقعہ پیش آیا تھا یار، تو ایسا نہیں کرنا چاہیے۔ اس وقت خیریت تھی یار؟ اور سناؤ۔ ایسے کیا سوال کرنا؟ بیٚیہِ بوزنٲیِو کینٛہہ خاص، کُس کُس چھُ یَژھان جویِن گژھُن؟ تُہۍ چھِو نہٕ، مےٚ چھُ باسان تُہۍ چھِو سٲری کھوژان ژھٕنِو بَلاے وۄنۍ جویِن گژھنَس۔ ژھٕنِو بَلاے تَتھ۔ اچھا، ؤنۍ تو وۄنۍ کَرو أسۍ، آج جاتے ہیں مدعے کی بات پہ۔ دوستو، آپ لوگوں کو میں نے بتایا تھا پہلے اور اب بھی میں آپ لوگوں کو بتاؤں گا، مہربانی کر کے اس کنفیوژن سے دور ہو جاؤ، اس غلط فہمی سے دور ہو جاؤ کہ فلاں جگہ پہ سوسائیڈ ہوا ہے۔ دوستو، دراصل سوسائیڈ نہیں ہوا تھا، اس کا پیر پھسل گیا تھا۔ چلو، تو پھر لوگوں نے یہی کہا ہے، بس وہاں سوسائیڈ ہوا ہے، تو ویڈیو کو وائرل کیا ہے۔ ہاں، ایسے ہی بس وائرل کیا ہے۔ میرا کزن بیمار تھا۔ اچھا، چلو ٹھیک ہے۔ کس نے کال کی تھی؟ یہ کیا گوٚو؟ حوا نے کال کی تھی۔ یہ کیا ہوتا ہے؟ مجھے یہ سمجھاؤ مجھے، یہ کیا ہوا ہے؟ اچھا، ابھی ٹھیک ہے وہ؟ کزن بیمار تھا یار، کزن بیمار تھا۔ اللہ تعالیٰ کٔرِن سارنٕے شفا، یِم تہِ بیمار آسن۔ سمجھ آئی۔ BP زیادہ ہوا تھا اس کو۔ او، یہ بی پی جو ہے نا، یہ بہت بڑی، بہت خطرناک ہوتا ہے یہ بی پی۔ چلو، وٕنکیٚنَس چھا ٹھیٖک؟ اللہ تعالیٰ کٔرِنَکھ سارنٕے بیمارَن کٔرِن شفا۔ وٕنکیٚن چھا سا فرق؟ وٕنکیٚن چھا فِٹ؟ چلو، شکر ہے اللہ کا۔ یہ بول رہے آپ نے شب کیا۔ آپ مجھے بتاؤ، آنکھوں سے کیا لگتا ہے یار؟ مجھے ابھی بھی نیند ہے، میں دن بھر سویا تھا، میں ابھی جاگ گیا ہوں، ابھی 2 بجے میں سو گیا ہوں، کھانا کھایا میں نے، پھر میں سو گیا، بس ابھی اٹھ گیا ہوں میں 5 بجے۔ ہاں، تو صبح میں 7 بجے سو گیا ہوں۔ تو 7 بجے کے بعد پھر میں جب سو گیا 7 بجے، تو 7 بجے کے بعد میں 11 بجے اٹھ گیا تھا۔ تو 11 بجے کے بعد میں پھر ایسے ویسے میں نے گھومنے گیا تھا۔ جب میں گھومنے کے بعد آیا تو 2 بجے پھر مجھے پھر نیند آئی، تو پھر میں سو گیا تھا۔ تو آپ لوگوں میں سے کس کس نے شب کیا ہے؟ عرفان بھائی نے شب کیا ہے، مجھے پتا ہے۔ کشمیری الرٹ اپڈیٹس یار، جوائن ہو جائے یار، آپ ہی بات کرو یار۔ نہیں رافیہ، ہم بالکل آپ جیسے ہیں وہ۔ ہاں، بالکل آپ جیسے ہیں وہ۔ چلو ٹھیک ہے، میرے جیسا ہے یا کسی اور کے جیسے ہے؟ آئی ہائی، میرا کم ٹوٹ گیا رے۔ کشمیر الرٹ یار۔ وۄنۍ پنُن ریچارج اپنے ہاٹ اسپاٹ کنیکٹ کیا ہے۔ کشمیری الرٹ، دو لنک، میں جوائن کروں گا۔ ارے یار، ڈسکرپشن میں میں نے لنک دیا ہے، جوائن ہو جاؤ۔ جس کو جوائن ہونا ہے وہ جوائن ہو جاؤ، آپ جیسا۔ چلو ٹھیک ہے، میرے جیسا۔ ڈسکرپشن میں میں نے لنک دیا ہے، جو جوائن ہونا چاہتا ہے تو آ جاؤ، کرو بات میرے ساتھ۔ ابھی 48 منٹ ہوئے ہیں، 12 منٹ ابھی رہ گئے ہیں۔ چلو ٹھیک ہے، کرنا۔ آ جاؤ۔ الرٹ۔ اور کسی کو کوئی کوسچن بولنا ہے؟ بس 12 منٹ رہ گئے ہیں، 12 منٹ کے بعد اوکے، خدا حافظ، گڈ بائے۔ اچھا ٹھیک ہے، چلو ٹھیک ہے۔ میں نے کیا؟ آپ نے کیا کیا؟ اے ہائے۔ او، یہ کیا کرے؟ ارے، یہ کیا ہو گیا؟ بلاک بیک پارٹی کلک ہو گیا، کلک ہو گیا، کہاں ہو گیا؟ یَتھ کیٛاہ سنا گوٚو؟ اچھا، ٹھیک ہو گیا، سب ٹھیک ہے، چلو ٹھیک ہے۔ شبیر احمد، السلام علیکم۔ وعلیکم السلام شبیر بھائی، آپ ٹھیک ہو؟ ٹھیک ہو، گھر میں سب ٹھیک ہے؟ ہاں، بس شکر الحمدللہ۔ ٹھیک ہو، گھر میں سب ٹھیک ہے؟ بس ٹھیک، سٲری ٹھیک۔ بس 10 منٹ ہوئے ہیں، 10 منٹ کے بعد ہم آپ لوگوں کو بائے بائے کریں گے، بائے بائے۔ اس لیے 10 منٹ میں جو بھی آپ کو کوسچن بولنا ہے وہ بولیے۔ دوستو، میں اس وجہ سے لائیو آیا تھا کہ آپ لوگوں کو معلوم ہی ہے کہ آج سے دو چار دن پہلے سوسائیڈ ہوا تھا بارہمولہ میں۔ تو سبھی لوگوں نے یہی کہا تھا کہ اس نے سوسائیڈ کیا ہے۔ کچھ لوگوں نے یہ بھی کہا تھا کہ وہ گرل فرینڈ بوائے فرینڈ تھے۔ دوستو، دراصل بات وہ نہیں ہے۔ پولیس نے انویسٹیگیشن کی تھی۔ جب پولیس نے انویسٹیگیشن کی اور وہاں پہ پھر یہ پتا چلا کہ اس لڑکی نے سوسائیڈ نہیں کی تھی، اس کا پیر پھسل گیا ہے اور پیر پھسلنے کی وجہ سے وہ پھر پانی میں گر گئی۔ جب پانی میں گر گئی تو ساحل بھائی دوڑتے دوڑتے آیا اور اس کو بچایا۔ جب اس نے اس لڑکی کو بچایا اور پھر اس کو بچاتے بچاتے اس نے اپنی جان دے دی۔ چلو، اللہ تعالیٰ اسے جنت الفردوس عطا کرے۔ ٹھیک ہو، گھر میں سب ٹھیک ہے؟ چلو، پہلے ہم یہ پڑھیں گے۔ میں اننت ناگ سے ہوں۔ چلو بھائی، ٹھیک ہے، شکریہ۔ ہاں دوستو، بس اس وقت یہ ویڈیو سوشل میڈیا پہ وائرل ہوا تھا۔ جب ان کے گھر والوں نے یہ بات سنی کہ ہمارے بیٹے نے سوسائیڈ کیا ہے، تو پھر سب وہ صدمے میں ہوئے ہیں۔ پھر وہ صدمے میں ہوئے ہیں۔ تو جب وہ صدمے میں ہوئے ہیں، اب اس کو پتہ چل گیا ہے کہ جب پولیس نے انویسٹیگیشن پوری طرح کی تو ان کو پتہ چل گیا تھا کہ ہمارے بیٹے نے آخر سوسائیڈ نہیں کیا ہے، اس نے بہت اچھا کام کیا ہے۔ اس نے اس لڑکی کو بچانے کی کوشش کی اور اس لڑکی کو بچاتے بچاتے اس نے اپنی جان دے دی۔ ہاں دوستو، اس نے اپنی جان دے دی۔ بس یہی ہے اصلی سچ۔ میں سبھی سے اب میں گزارش یہی کرتا ہوں، اب میں یہی گزارش سبھی سے کرتا ہوں، خاص کر کے یوٹیوبرز کو، خاص کر کے یوٹیوبرز کو جو یوٹیوب چلاتے ہیں اور پیج والوں کو جو پیج چلاتے ہیں، فیس بک پیج جو چلاتے ہیں، ان لوگوں کو میں یہی گزارش کرتا ہوں، مہربانی کر کے اگر کوئی بھی ایسا انسیڈنٹ پیش آئے گا یا مہربانی کر کے ایسا بھی کوئی انسیڈنٹ پیش آتا ہے، پہلے اچھے طریقے سے اس کو جانو، پہلے اچھے طریقے سے جانو آخر اس کی بیک گراؤنڈ کیا ہے، آخر اس کے ساتھ کچھ ہوا ہے یا نہیں، یہ کیوں سوسائیڈ کرنے پہ مجبور ہوا، کیا اس نے یہ سوسائیڈ کیا ہے، کیا اس نے یہ سوسائیڈ کیا ہے۔ پھر ویڈیو کو اپلوڈ کرو یار۔ ہم لوگ بس ایسے ہی ویڈیو کو اپلوڈ کرتے ہیں، پھر سوشل میڈیا پہ چڑھاتے ہیں، فلاں جگہ پہ ہماری بہن اور ہمارے بھائی نے سوسائیڈ کیا ہے، فلاں جگہ پہ ایک بھائی نے سوسائیڈ کیا۔ یار، ہم لوگوں کو کیا ہوا ہے؟ اب میں سبھی سے یہی گزارش کرتا ہوں، مہربانی کر کے جب بھی کوئی ایسا حادثہ پیش آتا ہے، پہلے سوچا کرو، پہلے سمجھا کرو اس ویڈیو کو، پہلے سمجھا کرو، پہلے بیک گراؤنڈ چیک کرو کہ آخر یہ کیا ہوا ہے، پھر سوشل میڈیا پہ اپلوڈ کرو۔ پولیس جب انویسٹیگیشن کرتا ہے، جب انویسٹیگیشن ہونے کے بعد یار پھر بولو آپ کو کیا بولنا ہے، وہی سچ بولو یار۔ سچائی، ہمیشہ ہمیشہ سچائی کا ساتھ دو۔ ایسا مت کہو کہ فلاں جگہ پہ سوسائیڈ ہوا ہے، اس نے سوسائیڈ کیا ہے۔ سوچے سمجھے، بنا سوچے سمجھے پھر ہم اپلوڈ کرتے ہیں۔ پہلے کمنٹ پڑھتے ہیں۔ میں اننت ناگ سے ہوں۔ شبروزہ بٹ، میں نہیں کیا شب۔ اچھا، آپ نے نہیں کیا شب۔ او خدایا، کیا برو، ہم کو کچھ پتا نہیں ہوتا ہے، مگر الزام لگانا آتا ہے۔ بے شک، you are right, you are right sister۔ ہم کو پتا نہیں ہوتا ہے یہ کہ آخر وہاں پہ کیا ہوا تھا، یہ سوسائیڈ ہوا ہے یا باقی کچھ ہوا ہے۔ دیکھو، ہم سب بہن بھائی والے ہیں۔ دیکھو، میری بھی گھر میں ایک بہن ہے نا، اور سوشل میڈیا پہ مجھے کتنے سارے بہنیں بن گئی ہیں۔ میرے بھی گھر میں ایک بہن ہے، میں بھی بہن والا ہوں، میرے بھی گھر میں ایک بھائی ہے۔ دوستو، سب یہی سوچنا چاہیے کہ فلاں جگہ پہ ایک لڑکا اور ایک لڑکی نے سوسائیڈ نہیں کیا ہے۔ یہ کہو کہ فلاں جگہ پہ ہماری بہن نے، میری بہن نے سوسائیڈ کیا۔ یہ بتاؤ، میری بہن نے سوسائیڈ کیا ہے۔ مگر ہم لوگ ایسے کہتے ہیں کہ وہاں پہ سوسائیڈ کیا۔ اس کو کیا ہوا ہے، ایک دوسرے سے جھگڑنے لگے، پھر سوسائیڈ کیا۔ نہیں، بنا سوچے ویڈیو اپلوڈ مت کرو۔ بس یہی میرا لائیو آنے کا مقصد تھا یار، بنا سوچے ویڈیو کو اپلوڈ مت کیا کرو۔ پہلے سوچا سمجھا کرو، پہلے ویڈیو کو، مطلب، سوچو، پہلے گھر والوں سے کرو، جس کے گھر میں ایسا यहाँ में भी बीच बीच में ये होता है। क्या हो गया है आजकल यार? आजकल हमारे साथ बस ऐसा ही होता है, बस नेटवर्क प्रॉब्लम, नेटवर्क प्रॉब्लम, अचानक नेटवर्क प्रॉब्लम आती है। आप कहाँ से? जो शबरोजा जाना शाह, शबरोजा भट्ट, शबरोजा भट्ट। सब बोलते हैं उस लड़की ने फांसी दी है, क्या ये सच है? अरे नहीं, किसी ने फांसी नहीं। देखो, आया है हमारा अलर्ट अपडेट, अब ये बात करेगा आप लोगों से, आप लोगों को सब कुछ समझाएगा। बताओ यार, अस्सलाम वालेकुम। السلام علیکم عرفان بھائی۔ وعلیکم السلام بھائی، ٹھیٖک پٲٹھۍ چھِو؟ ٹھیٖک چھُ، بہٕ اوسُس، مےٚ کٔر واریاہ ٹراے، اَتہِ اوس نہٕ جوینٕے گژھان، بہٕ گوٚو الگٲب جوین۔ اچھا۔ اَوا، مےٚ کٔر واریاہ ٹراے۔ تو کشمیری अलर्ट हमारे साथ जुड़ गया है। अब आप लोगों को यही समझाएगा कि आखिर ये लोग क्या करते हैं। بس، مطلب، अलर्ट، تُہۍ چھِو سونٛچان وٕنکیٚنَس چھِ ویٖڈیو اپلوڈ گژھان، کانٛہہ سُسایڈ چھِ یِوان کٔشیٖرِ منٛز سانہِ پیش، سٲلِم چھِ وَنان، ہے، یِمو ہسا کٔرٕکھ سُسایڈ، یِمو ہسا کوٚرُکھ یِتھ کٔنٮ۪تھ، مگر ہورٕ چھِنہٕ اصلی سچ پتہ آسان کِہیٖنۍ تہِ۔ ژٕ کیٛاہ چھُکھ یژھان تِمن اِنسانن وَنُن، تِمن کیٛاہ چھُکھ یژھان وَنُن یار؟ مطلب، اگر أسۍ وٕنکیٚس کرو کتھ، وٕنکیٚس چھُ سوشل میٖڈیا واریاہ زیادٕ عام گوٚمُت، کیازِ کہِ وٕنکیٚس چھِ فیک نِوٕز گژھان وایرل سوشل میٖڈیا پٮ۪ٹھ، ہُہ ہسا گوٚو، یہِ ہسا گوٚو، مگر یہِ چھُ آسان سورُے اَپُز، کیازِ کہِ یِم چھِ بٕتھِ تھاوان تھمبنیلا بنٲیِتھ تہٕ پتہٕ چھِنہٕ پَیی آسان یہِ ٲکھتٕے، یِم چھِ مطلب وِوزو موٗجوٗب سورُے کینٛہہ کران، مگر مطلب سچٲیی چھِ یِہوٚے کہِ اصل پٲٹھۍ ٲسۍزیو نِوٕز وٕچھان، اصلی سچٲیی چھِ کیٛاہ۔ بے شک۔ लगता है कोई प्रॉब्लम हो गई है, इसलिए ये ज्वाइन नहीं हो पाया है। देखो, ये भी यही कहता था, यही बात उसने भी कही है, अलर्ट भाई ने भी यही बात कही है कि گۄڈٕ گژھِ سچٲیی جانُن۔ فیک نِوزٕ گژھن نہٕ کٔشیٖرِ منٛز پھیلاوٕنۍ کینٛہہ، فیک نِوزٕ گژھن نہٕ کٔشیٖرِ منٛز پھیلاونہٕ کینٛہہ۔ اصل پٲٹھۍ گژھِ گۄڈٕ سچٲیی جانٕنۍ، پتہٕ گژھِ ویٖڈیو اپلوڈ کرُن تہٕ پتہٕ گژھِ لوٗکن تام واتناوٕنۍ۔ مگر ییٚلہِ واتنو، تیٚلہِ گژھِ واتناوٕنۍ کانٛہہ اصل میسیج، گُڈ میسیج گژھِ واتناوُن، نہ کہِ فیک نِوٕز۔ دوستو، یِتھے کٔنۍ گٔے یہِ فیک نِوٕز اکھ سوشل میٖڈیاہَس پٮ۪ٹھ وایرل۔ ساروِیو ووٚنُکھ، یِمو ہسا کٔرٕکھ سُسایڈ، ساروِیو ووٚنُکھ، یِمو ہسا کٔرٕکھ سُسایڈ۔ اَڑیو ووٚنُکھ تَتھ منٛز یہِ تہِ کہِ یِم ہسا ٲسۍ بوائے فرینڈ، گرل فرینڈ۔ اَڑیو ووٚنُکھ تَتھ منٛز یہِ تہِ، یِمن گٔے لڑٲے اَتھ جایہِ تہٕ یِمو کٔرٕکھ سُسایڈ۔ دوستو، دراصل ییٚمہِ ساتَن اصلی سچٲیی آیہِ برونٛٹھ کُن، ییٚمہِ ساتَن پُلیٖسَن انویسٹیگیشن کٔر، مطلب، ییٚلہِ پتہٕ انویسٹیگیشن پوٗرٕ گٔے، تہٕ تَتہِ ننیٛاو یِہوٚے کہِ تَتہِ ہسا ٲس سۄ لڑکی سیلفی تُلان۔ تِم آسہٕ تَتہِ زٕ، تہٕ تَتہِ ہسا ٲس سۄ سیلفی تُلان۔ سیلفی تُلان تُلان ہسا گٔے تٔمِس سِلِپ۔ یُتھُے تٔمِس سِلِپ گٔے تہٕ تٔمِس ٲس بیٛاکھ فرینڈ سۭتۍ، تہٕ تٔمۍ کَرے تٔمِس بچاونٕچ کوٗشِش، یَپٲرۍ آو پتہٕ یہِ۔ چلو، گۄڈٕ کرو اپڈیٹ، وٕچھو کیٛاہ چھِ وَنان۔ آ، سر، ؤنِو، کیٛاہ ٲسِو تُہۍ وَنان؟ وٕنکیٚس کرو نا کَتھ، یعنی کہِ کشمیٖر کٮ۪ن لوٗکَن پَزِ وٕنکیٚس سُے اپڈیٹ وٕچھُن، کیازِ کہِ یُس اصل پٲٹھۍ اصلی سچٲیی آسہِ، اصلی پَزِ سُے وٕچھُن، کیازِ کہِ وٕنکیٚنَس چھِ واریاہ زیادٕ فیک اپڈیٹس گژھان وایرل سوشل میٖڈیاہَس پٮ۪ٹھ، وٕنکیٚس چھِ واریاہ واریاہ تِم اپڈیٹس گژھان وایرل سوشل میٖڈیاہَس پٮ۪ٹھ، اِنسانَس چھُ گژھان پٔزۍ پٲٹھۍ شک، برابر چھُ یہِ گوٚمُت، مگر سُہ چھُ فیک آسان، کیازِ کہِ وٕنکیٚس سٲری کران اَمے موٗجوٗب کہِ وِوزٕ گژھن یِنۍ، باقٕے چیٖز گژھن یِنۍ، مگر اَسہِ پَزِ اصلی سچٲیی بوزٕنۍ، اصلی سچٲیی کیٛاہ چھِ۔ حالانکہِ مطلب اَتھ مُتعلِق چھَنہٕ وٕنکیٚنَس مطلب اصلی سچٲیی، مطلب اگر أسۍ کَتھ کَرو، کِہیٖنۍ تہٕ چھُنہ عرفان بھائی؟ آ۔ اَتھ مُتعلِق چھُنہٕ اصلی سچٲیی فی الحال۔ الرٹ بھائی، تۄہہِ چھُو نیٹورک پرابلم۔ نہ، نیٹورک پرابلم چھِنہٕ۔ مےٚ چھُنہٕ سمجھ یِوان، فونَس سۭتۍ چھےٚ واریاہ پرابلم یار۔ اچھا، ژٕ وَن تہٕ مےٚ گۄڈٕ اَکھ کَتھ، ترٛاو ژٕ یہِ فی الحال یہِ ٹاپِک یوکُن۔ گۄڈٕ وَن ژٕ مےٚ پیپر کیُتھ گٔے ژےٚ یار آز؟ مےٚ ٲس پریشٲنی دۄہَس یار۔ پیپر اوس واریاہ ٹف آمُت، مگر سُہ اوس تیوٗتاہ ٹف تہِ اوس نہٕ کینٛہہ، البتہ مطلب 95 مارکس تقریٖباً کٔرۍ۔ پتہٕ زانان خۄداے کیٛاہ گژھٮ۪س۔ چلو، ٹھیٖک گوٚو، ٹھیٖک گوٚو یار، 95 مارکس تِم گٔے واریاہ کینٛہہ۔ 95 مارکس کٔرۍ، مطلب، آز چھُنہٕ ویٖڈیو مطلب اَمہِ موٗجوٗب کھالان کِہیٖنۍ، کیٛازِکہِ ایٚگزامٕچ ٹٮ۪نشن چھُ واریاہ زیادٕ، آز چھُ پٮ۪وان واریاہ زیادٕ پَرُن، اگر نہٕ پَرو گرِ چھِ لایان۔ اچھا۔ تَمہِ موٗجوٗب چھُنہٕ پٮ۪وان اپڈیٹ کھالٕنۍ کِہیٖنۍ۔ چلو ٹھیٖک گوٚو۔ چشمو کِنۍ وَسہِ تِمَن ماسٹرَن اوٚش، یِم ژےٚ سۭتۍ زیٖر زیٖر کَرنَے۔ یہِ تہِ ٲسۍ یاد۔ یہِ چھِ پوٚز، اَدٕ کیٛاہ؟ چشمو کِنۍ گژھِ اوٚش وَسُن۔ سر، تۄہہِ کیٛازِ وَسان چشمو کِنۍ اوٚش؟ یعنی کہِ مطلب اگر أسۍ وٕنکیٚس کَتھ کَرو لگاتار سٲنِس کشمیٖرَس منٛز، مطلب تِم واقعہ وۄنۍ پیش، اَکھ مول، اَکھ موج، یعنی کہِ یہِ چھُ وٕنکیٚس تیٖژاہ پریشان، مطلب تیٖژاہ ڈِپریشنَس منٛز گٔمٕژ۔ ریٖزن کیٛاہ چھِ؟ یعنی کہِ گَرِ چھِ نیران اَکھ بَچہِ، گَرِ چھِ نیران اَکھ اولاد، أمِس پننہِ ماجہِ چھِ تیوٗتاہ مطلب پننہِ جایہِ پریشٲنی آسان، أمِس مٲلِس چھِ تیٖژاہ پننہِ جایہِ پریشٲنی آسان۔ یہِ چھِ آسان دُکھ زدہ موج، سُے موج ییٚمۍ یہِ اولاد چھِ آسان پوٗلمُت 9-10 رٮ۪تَن پننہِ یٔڈ منٛز پوٗلمُت آسان، رٔچھمُت آسان، مگر اَمہِ پَتہٕ آسان 8 وُہَر، 9 وُہَر کوٚرمُت، تَمہِ پَتہٕ مطلب نافرمٲنی کران، تَمہِ پَتہٕ وٕچھِو تُہۍ مطلب فِکرے چھَنہٕ تَران أمِس ماجہِ پننہِ کِتھ پٲٹھۍ چھُ میون اولاد اچانک وۄتھان تہٕ کران چھُ سُہ قدم چھُ تُلان، سُہ سوسایڈ مسلہٕ چھُ وٕنکیٚس سٲنِس کشمیٖرَس منٛز یِوان۔ تُہۍ سوٗنٛچِو پانَے کہِ أمِس ماجہِ پٮ۪ٹھ کوٗتاہ اثرو آسہِ اَمہِ ساتہٕ پٮ۪وان یا أمِس ماجہِ مٲلِس پٮ۪ٹھ کوٗتاہ اثرو آسہِ أمِس پٮ۪ٹھ پٮ۪وان۔ یعنی کہِ اگر أسۍ پننہِ کشمیٖرٕچ کَتھ کَرو، سانہِ کشمیٖرُک اَکھ مول بِچار وٕنہِ چھُ آسان 60، 70 وُہُر یا 40 وُہُر، أمِس بِچارَس چھِ آسان تیٖژاہ پریشٲنی گٔمٕژ، یعنی کہِ أمِس چھِنہٕ پریشٲنی سۭتۍ وٕنہِ آسان کَلَس پٮ۪ٹھ کٕہٕنۍ تہِ مسہٕ کرٛہُن روٗدمُت۔ یعنی کہِ تیٖژاہ چھِ وٕنکیٚس کشمیٖرَس منٛز مطلب تِم واقعہ چھِ وٕنکیٚس کشمیٖرَس منٛز پیش مطلب یِوان۔ اللہ تعالیٰ سُنٛد کَرو بہٕ یِہوٚے دُعا کہِ یِتھۍ واقعہ گژھن نہٕ سٲنِس کشمیٖرَس منٛز پیش یِنۍ کِہیٖنۍ، کیٛازِکہِ اوترٕ آیہِ اَکھ مسلہٕ پیش یَتھ منٛز زَن وَنیکھ یہِ ہسا اوس JFB اَکھ مسلہٕ، حالانکہِ اصلی سچٲیی اگر بوزو أسۍ، اصلی اتھ متعلق آیہِ نہٕ اصلی سچٲیی تہِ برونٛٹھ کِہیٖنۍ، کیازِ کہِ مطلب وٕنکیٚس چھِ فیک اپڈیٹس گژھان سوشل میڈیاہس اپلوڈ، یہِ ہسا اوس JFB اکھ مسلہٕ، مگر اصلی سچٲیی چھِنہٕ برونٛٹھ کُن وٕنہِ تہِ یِوان کِہیٖنۍ، چھُنہ عرفان بھائی صحیح؟ بے شک، بے شک، اصلی سچٲیی چھِنہٕ برونٛٹھ کُن یِوان کِہیٖنۍ۔ بارہمولہُک۔ اصلی سچٲیی چھِنہٕ فِلحال برونٛٹھ کُن یِوان کینٛہہ۔ اگر أسۍ کتھ کرو کہِ سیٖرت جان یُس زن ٲس کہِ تٔمِس گٔے وٕنکیٚس 3-4 رٮ۪تھ، یعنی کہِ تٔمۍ سٕنٛز ڈیڈ باڈی تہِ وٕچھِو کوٗتاہ ٹایم گوٚو، حالانکہِ ڈیڈ باڈی چھِنہٕ وٕنہِ اَتھِ یِوان۔ تُہۍ وٕچھِو مطلب کیٛاہ چھُ وٕنکیٚس سٲنِس کشمیٖرَس منٛز گژھان۔ اگر سٲنۍ کشمیٖرٕکۍ بیٚنہِ بوے یا سون کشمیٖرُک اکھ اِنسان مطلب کتھ کرِ پننِس دٮ۪ماغَس منٛز ہیٚکہِ کٲم، یعنی کہِ تُہۍ وٕچھِو مطلب اکھ سُہ معصوٗم بیٚنہِ، تٔمِس کوٗتاہ ٹایم، کۭتیاہ لُکھ آیہِ ژھانٛڈنہِ، کۭتیاہ مطلب دُنیہٕکۍ لُکھ آیہِ ژھانٛڈنہِ، وٕنیُک تام آیہِ نہٕ مطلب اَتھِ کِہیٖنۍ۔ اس لیے پَزَن اَسہِ یِم قدم سانٮ۪ن کشمیٖر کٮ۪ن لُکَن تُلٕنۍ کِہیٖنۍ، کیٛازِکہِ اگر کانٛہہ تہِ ڈِپریشنُک مسلہٕ آسہِ، اگر کانٛہہ تہِ دُکھ زدہ مسلہٕ آسہِ، اَسہِ پَزِ یِمَن منٛز فوکس کَرُن، اَسہِ پَزِ یِمَن منٛز مطلب لَڑُن، کیٛازِکہِ ییٚلہِ أسۍ لَڑو، أسۍ گژھو اَدٕ کامیاب۔ اگر مُشکِلی سان، اگر کٲنٛسہِ معموٗلی کانٛہہ ٹینشن چھُ آسان، سُہ چھُ ہٮ۪وان مطلب تیٖژاہ ٹینشن، سُہ چھُ گژھان پَتہٕ مطلب پننہِ جایہِ چھُ گژھان سُہ واریاہ ڈِپریشنَس منٛز۔ اسی لیے اَسہِ پَزَن ٹینشنَن منٛز فیس کَرُن، اَسہِ پَزِ ٹینشنَن منٛز لَڑُن، کیٛازِکہِ یُس اِنسان ٹینشنَن منٛز لَڑِ، سُہ اِنسان چھُ ضروٗری گژھان کامیاب، چھُنہ سر؟ بے شک، بے شک۔ اِنسان چھُ ضروٗری گژھان کامیاب۔ اَسہِ پَزَن اَصٕل اَصٕل بیٚیہِ زیادٕ کَتھ اَصٕل اَصٕل کامہِ کَرنہِ۔ یعنی کہِ اگر أسۍ پنٛنِس کشمیٖرٕچ مُتعلِق مطلب وٕنکیٚس کَتھ کَرو، وٕنکیٚنَس چھِ تِم واقعہ یِوان پیش، وٕنکیٚنَس چھِ کانٛہہ نَتہٕ کانٛہہ دۄہ چھُنہٕ سُہ ییٚمہِ دۄہ نہٕ کانٛہہ تیُتھ اِنسان مطلب تیُتھ دُکھ زدہ اپڈیٹ چھُ بوزان، یا مطلب اِنسان چھُ شاک گژھان وٕنِس مطلب سٲنِس کشمیٖرَس منٛز کٕم واقعہ چھِ یِوان پیش۔ مطلب یِتھۍ واقعہ گژھن نہٕ سٲنِس کشمیٖرَس منٛز پیش یِنۍ کِہیٖنۍ۔ حالانکہِ مطلب اگر أسۍ کَتھ کَرو، آز برونٛہہ 5 ؤری، 6 ؤری، یِم واقعی ٲسۍ نہٕ سٲنِس کشمیٖرَس منٛز پیش یِوان۔ پٔتمو کینٛہہ ؤریو پٮ۪ٹھ آیہِ یِتھۍ واقعہ سٲنِس کشمیٖرَس منٛز پیش، یا اگر سٲنِس کشمیٖرَس منٛز اَکھ واقعہ چھُ یِوان پیش، پَتہٕ چھِ لگاتار یِتھۍ واقعہ پیش یِوان۔ مگر ٲخٕر مطلب ییٚلہِ کشمیٖرَس منٛز اَکھ اِنسان یُکُن گژھان چھُ، پَتہٕ چھِ مطلب کشمیٖرَس منٛز اگر أسۍ نظر کَرو، پَتہٕ چھِ سٲری اِنسان تُکنُے گژھان۔ اللہ تعالیٰ سُنٛد کَرو بہٕ یِہوٚے دُعا کہِ یِتھۍ واقعہ گژھن نہٕ سٲنِس کشمیٖرَس منٛز پیش یِنۍ کِہیٖنۍ۔ بیٚیہِ چھِ أسۍ تمام کشمیٖر کٮ۪ن بیٚنٮ۪ن بایَن یِوان یِہوٚے میسیج کَرنہٕ کہِ پنٛنِس مٲلِس ماجہِ چھُ خدمت کَران، کیٛازِکہِ اَکھ مول، اَکھ موج، أمۍ چھُ تُہۍ رٔچھمٕتۍ پٲلمٕتۍ آسان، اَمہِ پَتہٕ چھُ یہِ مٔزوٗرۍ کَران، اَمہِ پَتہٕ چھُ یہِ کُنہِ تہِ جایہِ، چاہے کُنہِ تہِ جایہِ کِتھ پٲٹھۍ تہِ چھُ اَنان، تۄہہِ تام چھُ واتناوان، مگر اَمہِ پَتہٕ تۄہہِ بَنیو تۄہہِ حق تہٕ فرض أمِس مٲلِس ماجہِ وفٲیی کَرٕنۍ، أمِس مٲلِس ماجہِ خدمت کَرٕنۍ۔ چھُنہ سر عرفان بھائی؟ بے شک۔ وٕچھو، أتھۍ سۭتۍ چھِ وٕنکیٚنَس اَکھ کومنٹ یِوان چھِ، دَپان چھِ، "میں کل درگاہ گئی تھی، ایک لڑکی اور لڑکا ساتھ میں تھا، اور جو میرے پاس اور ایک لڑکی اور وہاں وہ کیا تھے، اس کے بارے میں خدایا رحم۔ پھر میں نے اس کو بولا، آپ نماز پڑھنے آئے ہو یا کیا وہ ان کے بارے میں بات کرنی؟ کیا پتہ سسٹر اور بور بھی ہو گئے۔" یار، مطلب، صحیح وۄنۍ چھِ سارنٕے یِہے میسیج، مہربٲنی کٔرِتھ متہٕ ٲسۍ تو کران، چھُنہ؟ تُہۍ وٕچھ وٕنکیٚنَس کۭتیٛاہ واقعہ چھِ سٲنِس کشمیٖرِ منٛز پیش یِوان، مطلب، بارہمولاہَس منٛز تُہۍ چھِو وَنان، أسۍ چھِ کران وٕنکیٚنَس، مطلب، مول موج کیٛاہ چھُ سونٛچان، سُہ آسہِ یِمو بوٗزمُت، تہٕ اَمیُک واقعہ یُس سچٲیی آیہِ نا، سُہ آسہِ سالم راتھ شامَن بٲگۍ آو اصلی سچٲیی سامنہٕ، مطلب، برونٛٹھ کُن۔ اصلی سچٲیی کیٛاہ آسہِ؟ یِمَن گٔمٕژ۔ تہٕ تَوَے آیاس مےٚ دوٚپ، بہٕ یِمہٕ آز لایِو، آز واتناو بہٕ یہِ کَتھ سارنٕے نِش، تُہۍ نیٖرِو غلط فہمی، کیٛازِ وٕنکیٚنَس چھو تۄہہِ واریاہ غلط فہمی، مہربٲنی کٔرِتھ یِمو غلط فہمیو نِش نیٖرِو نٮ۪بر۔ صحیح عرفان بھائی۔ بیٚیہِ باقٕے بَتہٕ کھیوٚوا تۄہہِ؟ سٲنِس کشمیٖرَس منٛز بیٚیہِ یِنۍ واقعہ پیش کینٛہہ، کیٛازِکہِ لگاتار وٕچھ أسۍ، مطلب، کنٹِنیوٗ چھِ أسۍ وٕچھان یِتھۍ واقعہ سٲنِس کشمیٖرَس منٛز پیش یِوان، کیٛازِکہِ، مطلب، یِتھ پٲٹھۍ چھِ اِنسانَس پریشٲنی گژھان یا کشمیٖرٕکۍ لُکھ چھِ، مطلب، سٲری گژھان پریشان، ٲخٕر گژھان تہٕ گژھان کیٛازِ چھِ یِتھۍ واقعہ؟ مطلب، وۄنۍ کَرو اللہ تعالیٰ ہَس کُن یِہوٚے دُعا کہِ سٲنِس کشمیٖرَس منٛز گژھان یِتھۍ واقعہ بیٚیہِ یِنۍ کنٹِنیوٗ پیش کینٛہہ، کیٛازِکہِ ییٚتھَن آو اَسہِ سۭتۍ جُڑیو شاید بیٛاکھ۔ شیخ گوہر بھائی، السلام علیکم۔ ہمارے ساتھ۔ وعلیکم السلام گوہر بھائی۔ ٹھیٖک جناب، اصل پٲٹھۍ۔ بتہٕ کھیوٚوا؟ آ، بتہٕ کھیوٚو، بس أکیٛاہ وۄنۍ أسۍ بِہتھٕے۔ اچھا ٹھیٖک۔ مےٚ چھُ باسان بیٚیہِ بتہٕ پھوٚل یوٗرۍ، بہٕ کھٮ۪مہٕ ییٚتی۔ ہو۔ سر، أسۍ کیٛاہ کَرِ رِستَن سۭتۍ چھُکھ نا ژٕ کھٮ۪وان بَتہٕ؟ بیٚیہِ بوزنٲیِو سر جی۔ مےٚ پیٚیہِ بَتہٕ یوٗرۍ اَنُن۔ بَتہٕ اوسُس کھٮ۪وان وُنی تہٕ وُنی اوسُس کھٮ۪وان بَتہٕ، مےٚ دوٚپ بہٕ گژھٕ وۄنۍ تُہٕنٛدِس لایوَس منٛز جویِن 5-10 مِنَٹ۔ لایِو پَزِ کَرُن۔ اَسہِ سۭتۍ گژھان بیٚیہِ اَکھ زٕ جویِن سر، یَتھ منٛز کۭتیٛاہ گژھن جویِن؟ Breaking news. السلام علیکم۔ آز اوسُس تھوڑا بٮ۪مارٕے۔ کِنہٕ سر، ژور نفر۔ بیٚیہِ کانٛہہ اگر یی ہے؟ 10 بندے جوائن ہو سکتے ہیں، جو آئے گا ہو جاؤ جوائن۔ ٹھیٖک۔ بیٚیہِ بوزنٲیِو تُہۍ خاص۔ بس سر، ییٚتہِ چھُنہٕ آز کِہیٖنۍ، کیٛازِکہِ آز چھُ مےٚ واریاہ ٹٮ۪نشن سر ایٚگزامٕچ۔ دُعا گژھِ آسُن وۄنۍ۔ اکھ مِنٹ رُکِو سر، بہٕ یِمہٕ واپس۔ بوٗزِو سر، وۄنۍ گژھِ دُعا آسُن، ٹٮ۪نشن چھُ واریاہ ایٚگزام۔ بے شک۔ کشمیری نیوز چھِ جویِن ہٮ۪وان کرُن۔ چلو وٕچھو کیٛاہ آسہِ أمۍ سٕنٛز تہِ راے۔ اگر کرِ ہے، اَدٕ کیٛاہ زیادَے اَصٕل گژھِ ہے۔ السلام علیکم۔ آز اوسُس بہٕ بٮ۪مار، واریاہ زیادٕ بٮ۪مار اوسُس بہٕ آز۔ تپھ اوسا؟ او خطرناک، مےٚ چھُ کلس دود، پھٮ۪رن چھِ لٲگِتھ۔ او۔ الرٹ بھائی ریموو، پتہ نہیں کیا ہوا اس کو۔ وہ بھی لائک گڈ۔ السلام علیکم عرفان جگر، ٹھیٖک چھُکھا؟ بس ٹھیٖک، شُکُر الحمدللہ، بس دُعا۔ بیٚیہِ بوزنٲیِو گوہر۔ ہیلو عرفان بھائی۔ وَن سا وۄنۍ ژٕ، کیٛاہ چھُکھ ژٕ یَژھان وَنُن؟ مےٚ چھِ بالکل آواز تُہٕنٛز یِوان بالکل کم، واریاہ کم۔ واریاہ کم؟ یہ کیوں آ رہا ہے یار؟ یہِ چھُنہٕ مےٚ پانَس سمجھ تران۔ سیکنڈ، رُکو۔ مےٚ چھُ باسان یار، یَتھ مۄکلے وۄنۍ یِہوٚے MB۔ تۄہہِ چھُو پَے لایِو کوٗتاہ کال گوٚو چلان وٕنکیٚنَس؟ چلو دوستو، مےٚ چھُ باسان لایِو پیٚیہِ ییٚتی اینڈ کرُن، کیازِ وٕنکیٚنَس چھِ واریاہ پرابلم یِوان، نیٹ چلان چھُ واریاہ ویٖک، کینٛہہ چھُنہٕ جویِن تہِ ہٮ۪کان گٔژھِتھ کِہیٖنۍ، یِم چھِ گژھان رِموٗو تہِ۔ تہٕ میٲنۍ میسیج ٲس یِہوٚے تانۍ لُکن تانۍ واتناوٕنۍ کہِ یُس یہِ اوترٕ نِوٕز گٔے سوشل میٖڈیاہَس پٮ۪ٹھ وایرل، سُہ چھُ فیک۔ دراصل اوسُکھ نہٕ تِمو سوسایڈ کوٚرمُت کِہیٖنۍ، تہٕ تَمِچ اصلی سچٲیی آیہِ برونٛٹھ کُن، کیازِ تِم ہسا ٲسۍ تَمہِ ساتَن سیلفی تُلان، سیلفی تُلان تُلان ہسا گٔے تٔمِس سلپ، جس کی وجہ سے اس کی پھر بھائی اس کو بچانے کے لیے آیا تھا، تو اس کی ڈیتھ ہوئی تھی۔ دوستو، اب اس کے لیے دعا کرنا، اللہ تعالیٰ اسے جنت الفردوس عطا کرے اور اس کے گھر والوں کو صبر دے۔ چلو دوستو، ملتے ہیں اگلے کسی لائیو میں، تب تک کے لیے اپنا خیال رکھنا اور اپنے بھائی کو دعاؤں میں یاد رکھنا۔ باقی السلام علیکم۔ چلتا میر رافیہ، قمرواری میں نیٹ ورک ہی نہیں ہے۔ اب کتہِ چھُ نیٹ ورک ییٚلہِ آسہِ ہے تہٕ تیٚلہِ کتہِ اوس پریشٲنی؟ چلو دوستو، بِہِو تیٚلہِ، تیٚلہِ کرو أسۍ بیٚیہِ کُنہِ ساتہٕ تۄہہِ سۭتۍ مُلاقات۔ تب تک کے لیے اللہ حافظ، اللہ حافظ، اللہ نگہبان۔